السلام علیکم ورحمۃ اللہ وبرکاتہ۔ بسم الله الرحمن الرحيم. الحمد لله رب العالمين، وصلى الله تعالى وسلم وبارك على عبده محمد وعلى آله وصحبه وسلم تسليما كثيرا. اللہ سبحانہ و تعالیٰ سٕنٛدِ فضل و کرمہٕ سۭتۍ آز چھُ ترٛیٚیِم درس اَسہِ، یُس اصل تجوید القرآن کہِ حوالہٕ یِم دروس چھِ ییٚتٮ۪ن منعقد کرنہٕ آمٕتۍ بفضلہ تعالیٰ و بمنہ۔ اور تتھ اندر یِم اَسہِ پٔتِم زٕ درس گٔے، تتھ اندر آو ہیٚچھناونہٕ، اور تَمچی چھِ کڑی آز تہِ لاسٹٕچ کڑی انشاءاللہ، کہِ how to teach, أسۍ کِتھ پٲٹھۍ پرناوو کٕم یِمن اردو چھُ وۄتھان مگر قرآن چھُکھ نہٕ تگان پرُن کِہیٖنۍ، اِن شارٹیسٹ ٹایمس اندر لۄکچہِ مۄکچہِ اندازٕ کِتھ پٲٹھۍ گژھن تِم فی الحال قرآن پرنہٕ خٲطرٕ حروف رلٲیِتھ، زبر، زیر، پیش، الی آخرہ یِم حرکات چھِ، تِمن خٲنہِ کِتھ پٲٹھۍ گژھِ تِمن ایزیسٹ ویس منٛز گژھِ سمجھ یی تِمن۔ اور بیٚیہِ یِم اَسہِ سکوٗل یا کلاسن، درسگاہن اندر بچہِ چھِ آسان لۄکٕٹۍ پران، تِہُنٛد ٹایم کِتھ پٲٹھۍ کرو أسۍ کم کھۄتہٕ کم، یہِ ہسا یہِ صرف قرآن، یہِ ہسا یہِ ہیٚچھناونس اندر۔ نہ تہٕ راتھ پوٚر اَسہِ، راتھ تام، کہِ یِم اَسہِ حرکات چھِ، زبر، زیر تہٕ پیش، اور تَمہِ پتہٕ پوٚر اَسہِ، بیٚیہِ چھِ بیٛاکھ اَسہِ آسان نِشٲنیو منٛز اکھ سکوٗن، اور تَمہِ پتہٕ ہیوٚچھ اَسہِ یہِ حرکاتن ہٕنٛز ناو تہِ، عربیَس منٛز کیٛاہ چھِ وَنان تہٕ کیٛازِ چھِکھ وَنان۔ پتہٕ ہیٚچھ اَسہِ اَمچی یۄس بیٛاکھ مدِ ہٕنٛز فارم چھِ، زبرِ ہٕنٛز، سۄ کۄس چھِ؟ شاباش۔ مدِ ہٕنٛز، زبرِ ہٕنٛز یۄس مدِ ہٕنٛز فارم چھِ، سۄ کۄس چھِ؟ الف، کھڑا زبر۔ یا ؤنۍ توس کھڑا زبر، فی الحال أسۍ یُس کٲشِر پٲٹھۍ چھِ وَنان، اردو پٲٹھۍ چھِ وَنان کھڑا زبر، یا ؤنۍ توس الفہٕ برونٛٹھ زبر۔ پوٚر نا اَسہِ راتھ، سُہ کتھ برابر چھُ؟ الف برونٛٹھ زبر آسس۔ یاد چھا تۄہہِ حظ؟ یادداشت موٗجوٗب کرو بیٚیہِ تہِ انشاءاللہ۔ مثال کے طور پر اگر أسۍ وَنو، شاباش، یہِ کیٛاہ گوٚو؟ ما۔ اگر بہٕ ییٚتٮ۪ن لیکھٕ میٖم، پتہٕ آسہِ کھڑا زبر، مثلاً، یہِ کیٛاہ چھُ؟ گوٚو، اَسہِ کیٛاہ توٚر فِکرِ؟ کھڑا زبرِ منٛز کیٛاہ چھُ چھُپِتھ؟ زبر پلس الف۔ نعم۔ یِتھَے پٲٹھۍ پوٚر اَسہِ زیرِ ہٕنٛز یۄس مدِ ہٕنٛز فارم چھِ، سۄ کیٛاہ چھِ حضوٗرو؟ زیرِ ہٕنٛز۔ چھِنہ کھڑا زیر۔ مثال کے طور پر اگر بہٕ ییٚتہِ لیکھٕ می، مثلاً، قومی، فار ایگزامپل، ییٚتٮ۪ن زَن لیکھٕ بہٕ میٖمہٕ یا زیٖر می۔ گوٚو، کھڑی زیرِ منٛز کیٛاہ درٛاو؟ یا ساکنہِ برونٛہہ، تۄہہِ چھا ذہنَس منٛز یِوان حظ؟ یا ساکنہِ برونٛہہ زیر۔ اور اگر بہٕ لیکھٕ ییٚتٮ۪ن میٖم، پتہٕ لیکھٕ یُس أسۍ ییٚتہِ سب کانٹِنٮ۪نٹَس منٛز استعمال چھِ کران، الٹا پیش۔ فی الحال أسۍ کرو پننہِ کٔشیٖرِ ہٕنٛدِ انداز کہِ أسۍ کِتھ پٲٹھۍ چھِ ییٚتہِ پران، الٹا پیش۔ اور یُتھ الٹہٕ پیشَس منٛز کیٛاہ چھُ چھُپِتھ؟ واو ساکنہِ برونٛٹھ پیش۔ یَتھ چھُ الفہِ برونٛٹھ زبر، یا ساکنہِ برونٛٹھ زیر، میٖم ساکنہِ برونٛٹھ پیش۔ موٗ، موٗ۔ واضح گوٚو تہِ حظ؟ گوٚو، اگرے کُنہِ جایہِ یَتھ شکلہِ منٛز آسہِ، اَوَے چھِ أسۍ بعض اوقات وٕچھان، یِتھ پٲٹھۍ أسۍ فرض کٔرِتھ زَن خطِ عثمانی یَتھ اندر۔ مثال کے طور پر، أسۍ چھِ بعض وقت لیکھان الرحمن۔ وَر ژٕ تہِ بوٚڑ کُن نظر۔ الرحمن، یِتھ پٲٹھۍ چھِنہ أسۍ لیکھان الرحمن، بعضے اَسہِ کیٛاہ کٔر میٖمَس پٮ۪ٹھ کھڑا؟ شاباش، کھڑی زبر، خطِ عثمانی طریٖقہٕ۔ یِتھ پٲٹھۍ چھِ أسۍ لیکھان الرحمن۔ چھِنہ حظ لیکھان؟ کینٛہہ چھےٚ فرق، آو ساؤنڈِ اندر ہۄتھ یِتھ۔ ییٚتٮ۪ن چھِ میٖمَس پٮ۪ٹھ کھڑا زبر، ییٚتٮ۪ن چھِ میٖمَس پٮ۪ٹھ زبر پلس چھُس الف۔ گوٚو نا مطلب، یُس أسۍ یہِ چھِ ییٚتٮ۪ن یہِ کران بیان، یہِ چھُ مثال اَسہِ یَتھ سۭتۍ تعلق رٔکھِتھ۔ واضح گوٚو تۄہہِ حظ؟ نہ۔ تہٕ اَمہِ پتہٕ چھِ أسۍ آز نِشٲنی پرنہِ ترٛےٚ۔ تٔتھۍ سۭتۍ گوٚو الحمدللہ باذن اللہ اختتام۔ بچن کِتھ پٲٹھۍ سمجھاو یہِ تُہۍ؟ اکھ گوٚو دُ زبر، دُ زیر تہٕ دُ پیش، تہٕ بیٚیہِ چھِ اَسہِ تشدیٖد۔ یہِ گژھِ أزۍ انشاءاللہ اختتام۔ چونکہ دۄن زبرن، دۄن زیرن تہٕ دۄن پیشن چھِ أسۍ ونان تنوین، اور تنوین چھِ عربی پٲٹھۍ أسۍ ونان، یہِ چھُ علی وزنِ تفعیل، علی وزنِ تفعیل۔ یِتھ پٲٹھۍ چھِنہ پران تکبیر، تسبیح، تحمید، چھِ حظ پران؟ یا تہلیل، تمجید، یِتھے پٲٹھۍ چھُ تنوین، تحریم، تشریف، تقدیس، الی آخرہ۔ اتھ چھُ آسان، پتہٕ چھِ أسۍ اتھ ونان، مطلب، تکبیر، بڑائی بیان کرنا۔ پتہٕ چھِ زن اس ایک نے اللہ کی، مطلب، تکبیر اس ایک نے بڑائی بیان کی، تسبیح اس ایک نے پاکی بیان کی، تحمید اس ایک نے حمد بیان کی۔ یِتھے پٲٹھۍ چھُ تنوین، اس ایک نے نون دیا، اس ایک نے نون، نوٗنی شیٖن یَتھ أسۍ انگلش پٲٹھۍ چھِ وَنان تنوینس۔ اور یہِ کیٛاہ چھُ دِوان؟ نون۔ تنوین معنی گوٚو نون کو نون دینا، مطلب کسی کو نون دینا۔ تکبیر کسی کی بڑائی بیان کرنا، تسبیح، یہِ چھُ أتھۍ وزنس پٮ۪ٹھ آسان۔ عربی زبانہِ اندر چھُ پرٛٮ۪تھ کُنہِ چیٖزس لاجِک آسان، بلکہِ ہر زبٲنۍ اندر، أسۍ کرو نہٕ عربی زبٲنۍ یوت کتھ کینٛہہ، ہر زبٲنۍ اندر۔ وٕنکیٚس چھِ أسۍ چوٗنٛکہِ عربی پران، تمہِ موٗجوٗب چھُ انشاءاللہ أسۍ ییٚمچی کتھ کران۔ اور تنوین کیٛاہ چھُ حضوٗر اَسہِ نِش آسان؟ شاباش، دو، نا، دو پیش چھُنہٕ آسان۔ اور یہِ دو پیش چھِ أسۍ یِتھ پٲٹھۍ تہِ لیکھان، ییٚتٮ۪ن کرو گۄڈٕ بیان تھوڑا۔ یہِ کۄس گٔے؟ اکھ پیش، یہِ کۄس گٔے؟ یِتھ پٲٹھۍ تہِ چھُ جٲیز لیکھُن، دو پیش، با دو پیش بۄن۔ کانٛہہ دَپان ہَتہٕ حظ، یہِ قلم تھوٚد تُلُن، اور یُس أسۍ چھِنہ لیکھان یہِ سب کانٹِنٮ۪نٹَس منٛز، یُس برِ صغیٖرَس منٛز چھُنہ لیکھنہٕ یِوان دو پیش، ییٚتہِ چھِ لیکھان أسۍ دو پیش، اکھ پیش سیوٚد، بیٛاکھ چھِ لیکھان اُلٹہٕ۔ یہِ تہِ چھُ صحیح، اَسہِ کیٛاہ پرابلم چھِ؟ یہِ چھِ نِشٲنی، یۄس چھِ، یہِ چھِ اَسہِ دِژمٕژ نِشٲنی چھِ۔ 2 منٹ کیٛاہ پگاہ زَن نیرِ اُمت، مثال کانٛہہ دَپہِ ہَتہٕ حظ، یہِ کیٛاہ گوٚو؟ مثلاً، ہمزہ زبر، کور بوٗزِو۔ سُہ دَپہِ ہَتہٕ حظ، أسۍ تھاوو پگہٕے پٮ۪ٹھ وۄنۍ نِشٲنی، یہِ گٔے زبرِ برابر۔ أسۍ تھاوو سٹار یَتھ پٮ۪ٹھ۔ ہمزہ زبر آ۔ دوٚپُس، یہِ کیٛاہ؟ دوٚپُس، یہِ ہسا چھُ أسۍ گۄڈٕ ساین نِشٲنی کَمیُک؟ زبرِ ہُنٛد تارُک۔ مثال۔ اچھا، ہمزہ زیٖر ای، أسۍ حظ تھاوو أزکہِ پٮ۪ٹھ یَتھن ژٔنٛدٕر۔ بہٕ چھُس مثال وَنان۔ کانٛہہ دَپہِ، بہٕ حظ تھاوٕ یَتھن أسۍ، گوٚو اَمہِ سۭتۍ پیٚیہِ نہٕ اَسہِ ساوُنٛڈِ پٮ۪ٹھ قرآن کٮ۪ن فرقن پٮ۪ٹھ کہِ در وقتِ نبی کریم صلی اللہ علیہ وسلم، ییٚمہِ ساتہٕ اَسہِ قرآن اوس لیکھنہٕ یِوان، نہ ٲسۍ تِمن دۄہن پھیٚرٮ۪ن ہُنٛد استعمال کران، نہ ٲسۍ تِمن دۄہن ہرٕ کاغذ استعمال کران۔ پھیٚرۍ تہِ ٲسۍ نہٕ کِہیٖنۍ گژھان۔ تۄہہِ باسہِ یہِ مُشکِل پَہَم، مطلب، با، تا، ثا، اَتھ ٲس اَکٕے شکل۔ کانٛہہ دَپہِ، یہِ کِتھ پٲٹھۍ تیٚلہِ گژھان، مطلب، ریکاگنایز؟ مثال کے طور پر، ییٚتٮ۪ن چھُ لیکھِتھ یہِ، وَن حظ، یہِ چھا اب، ات، اتھ کِنہٕ اج؟ یہِ اب، ات، اتھ چھا؟ چونکہ 2 منٹ کے لیے سمجھن خٲطرٕ، یہِ چھُ اردو لیکھِتھ، ترٛےٚ سی پٔرِو۔ کیٛازِ چھُ اور یہِ لیکھِتھ؟ اَتھ نَے کُنہِ زبرِ تہِ زَن چھِ اِوَر۔ تُہۍ مٲنِوا؟ یہِ چھُ اور، یہِ چھُ اَوِر۔ مثال حظ، تُہۍ دِیِو تَتھ مطلب، ژٕ وَنکھ تہِ، مگر اَسہِ چھُ اردو تَگان پَرُن، یہِ چھُ اور تہٕ باقٕے چھُنہٕ یہِ کِہیٖنۍ۔ یِتھَے پٲٹھۍ چھُ عربَن پَتہ کہِ کُس حرف شوٗبہِ اَمہِ پَتہٕ، اَتھ آسہِ ہا ہُہ کِنہٕ اَتھ آسہِ یہِ۔ مطلب، أسۍ وَنو اَتھ، أسۍ چھِ نان عرب مثال، اَسہِ نِش چھُ یہِ اب تہِ، ات تہِ، اس تہِ، چھُنہ؟ تِمَن دۄہَن مےٚ چھِ پَے، تَتہِ ما چھُ ژٕ لیکھِتھ؟ تَتہِ ٲسۍ مثال کے طور پر، تِم ٲسۍ، فار ایگزامپل، 2 منٹ کے لیے۔ یہِ کیٛاہ چھُ تِمن نِش؟ وۄنۍ چھُنہٕ اَسہِ یہِ پانس تہِ پتہ۔ تِمن چھِ پَے، یہِ چھُنہٕ رۄتہِ العالمیٖن، یہِ چھُنہٕ رسِ العالمیٖن، یہِ چھُ رۄبِلٕے۔ پھیوٚر چھُنہٕ کُنی۔ تۄہہِ مےٚ کیٛاہ سمجھ؟ مُراد چھُ یہِ اوس تِمن پننی، اور زبرِ زیر چھُنہٕ تِمن اصل کِہیٖنۍ۔ مگر ییٚلہِ پتہٕ، مطلب، حجاج بن یوسف سٕنٛدِ وقتہٕ حرکاتن ہُنٛد آو استعمال کرنہٕ، تاکہِ یِم نان عرب ٲسۍ، تِمو لوگ قرآن غلط پرُن، تِمن بِچارٮ۪ن ٲس نہٕ پَیی، پتہٕ دوٚپُکھ، ہے، وۄنۍ دِیِو حرکات تھوڑا بہت، یِتھ پٲٹھۍ ترِ فِکرِ کتٮ۪ن چھُ فاعل، کتٮ۪ن چھُ مرفوع، کتٮ۪ن چھُ منصوب، زبرِ وول تھاوُن، الی آخرہ۔ طیب، گوٚو دُپیشس چھِ اَسہِ کٔژ لیکھنٕکۍ طریٖقہٕ آسان؟ یہِ تہِ، یہِ تہِ۔ اور بیٛاکھ چھُ عربن اندر یُس مشہوٗر چھُ، سُہ گوٚو ییٚلہِ اکھ پیش أسۍ لیکھو، لیوٚکھ نا اکھ پیش حظ، أتھۍ چھُ کرُن یِتھ پٲٹھۍ واپس، یہِ گوٚو دُپیش عربن۔ کیٛازِ فری ہینڈ، تیوٗت ما چھُ ٹایم اِنسان آسان، ییٚلہِ أسۍ وٕچھو، اکھ پیش قلم تُل تھوٚد، اکھ پیش قلم تھوٚد تُلُن چھُ پرابلم، یہِ چھُ ٹایم کھیوٚن اِنسانس۔ تَمہِ موٗجوٗب چھُ یَتھ تہِ چھُ لگان ٹایم، یَتھ چھُ لگان ٹایم، عرب چھِ ہٮ۪کان یِتھ پٲٹھۍ۔ یہِ گوٚو تِمن نِش دُپیش، یہِ واپس۔ کلیئر گوٚو تۄہہِ حظ؟ تہٕ بہرحال، بہٕ چھُس اَمہِ موٗجوٗب کران بیان، کیٛازِ قرآن چھُ اَسہِ منٛز کانٛہہ پران، دَپان، نہ حظ، تَتہِ وٕچھ نہٕ یِتھ پٲٹھۍ لیکھِتھ کِہیٖنۍ، یِتھ پٲٹھۍ تۄہہِ لیوٚکھوُ۔ تہٕ بہرحال، یہِ چھُ اَسہِ پَنُن سب کانٹِنٮ۪نٹُک طریٖقہٕ، حرج چھُنہٕ کِہیٖنۍ۔ اَکھ گوٚو دُپیش، بیٚیہِ کیٛاہ چھُ حضوٗرو؟ ہاں۔ دو زیر، بیٚیہِ کیٛاہ چھُ؟ دو زبر تہٕ بیٚیہِ کیٛاہ چھُ؟ آز پَرو أسۍ یہِ تشدیٖد۔ یہِ چھُ کوٗتاہ سہل چھُ۔ مطلب، نوٚو چیٖزا پھٹہِ نہٕ کِہیٖنۍ۔ ییٚلہِ دُپیش لیکھو، گوٚو یہِ چھُ ضمہ تنویٖن، ضمہ تنویٖن، یعنی ضمہ گوٚو پیش، تنویٖن گوٚو نوٗن دیتا ہے۔ زیر، کسرہ تنویٖن، پوٚر نا اَسہِ راتھ حظ؟ کسرہ گٔے زیر تہٕ تنویٖن چھُ، یہِ چھُ کسرہ تنویٖن۔ فتح تنویٖن، زبر تہٕ نوٗن چھُ دِوان۔ مثلاً، الف دُپیش، شاباش۔ اکھ منٹ۔ وٕچھِو، یہِ کتھ برابر چھُ؟ اکھ گوٚو اَکوے پیش، تۄہہِ لیکھو تۄہہِ زٕ پیش ییٚٹھۍ پٲٹھۍ، یُس أسۍ سمجھی پننہِ کٲشِر پٲٹھۍ۔ اکھ گوٚو، وٕچھِو، یتھ حرفس پٮ۪ٹھ تہِ پیش آسہِ نا، دُپیش آسہِ آسان، مثلاً۔ تُہۍ تھٲیزیو، بہٕ ہسا زن تہِ کڑان سُہ الگ، تتھ لیکھان بہٕ سُہ حرف، بیٚیہِ تھاوس اکوے پیش، بیٚیہِ تھاوس أچھ ؤٹِتھ نوٗن ساکن۔ کیٛاہ گوٚو یہِ حض؟ ہۄتھ کیٛاہ چھُ ناو؟ اُن۔ یہِ کیٛاہ چھُ؟ اُن۔ ییٚتٮ۪ن چھُ تنویٖن، ییٚتٮ۪ن چھُ نوٗن ساکن۔ پرٛٮ۪تھ کُنہِ تنویٖنس منٛز چھُ آسان نوٗن ساکن موٗجوٗد۔ تیٚلہِ چھُ تتھ ناو تنویٖن، کہِ یہِ چھُ نوٗن ساکن دِوان۔ ییٚلہِ أسۍ پتہٕ یہِ کھولون میتھمیٹِکلی، امہِ منٛز کیٛاہ پھُٹ؟ امہِ منٛز کیٛاہ درٛاو؟ نوٗن ساکن۔ طیب، مثلاً، با، وٕنکیٚس چھُنہٕ اَسہِ زیادٕ راتٕکۍ پٲٹھۍ زیٹھرِتھ لیکھُن کِہیٖنۍ۔ یہِ کیٛاہ گوٚو تیٚلہِ حض؟ بُن۔ کیٛاہ گوٚو مطلب؟ بُن۔ تۄہہِ آو واضح سمجھ تۄہہِ حض؟ گوٚو ییٚلہِ أسۍ یہِ کھولون، یہِ کتھ شکلہِ منٛز کھولنہٕ یی؟ پرٛٮ۪تھ کُنہِ تنویٖنس، چاہے زبر، زیر یا پیش تنویٖن چھُ، اتھ کیٛاہ آسہِ سۭتۍ؟ اتھ آسہِ یہِ نوٗن ساکن سۭتۍ۔ نعم۔ شاباش، یہِ گوٚو الف، تنویٖن تھاوو سۭتۍ۔ با، تنویٖن چھِ سۭتۍ۔ تا، یہِ کُس تنویٖن چھِ سۭتۍ؟ نعم۔ تنویٖن دُبہٕ۔ ثا، دُپیش ثُن۔ جیم، دُپیش جُن۔ حا، دُپیش حُن۔ خا، دُپیش خُن۔ دُن، ذُن، رُن، زُن۔ شاباش، تُہۍ تہِ پٔرِو۔ سُن، شُن، سُن۔ اور نعم، اَوَے چھِ وَنان، اگر تُہۍ عربی کُنہِ ساتہٕ ٲسِو نا کُنہِ شرح کُنہِ پَران، گرٛیمٹِکل بُکسَن، یَتھ حرفَس تہِ پھیوٚر چھُنہ پٮ۪ٹھ کَنۍ یا تَلہٕ کَنۍ، تَتھ چھِ أسۍ وَنان معجمہ، یعنی عجمی حرف۔ کیٛاہ چھِ أسۍ وَنان تَتھ؟ معجم، عجمی حرف۔ أسۍ چھِ وَنان معجم، ڈکشنری۔ ڈکشنری کیٛازِ بَنان؟ مطلب، ڈکشنری کیٛازِ یِوان بَناونہٕ؟ عربو تھوٚو ڈکشنری ناو معجم۔ کیٛازِ یہِ چھُ عجمیَن خٲطرٕ، تِمنٕے چھُنہٕ عربیَس پَیی کینٛہہ، تِمو لیوٚکھ پننہِ زبٲنۍ منٛز یَتھ لَرِ۔ مثال، یہِ گوٚو التفاح، تَتھ تھوٚو لیکھِتھ، یہِ حض گوٚو ژوٗنٛٹھ۔ یہِ گوٚو القلم، تھوٚیَس ناو، یہِ حض گوٚو قلم۔ الماء، تھوٚیَس ناو، یہِ آب۔ ییٚلہِ ڈکشنری چھَنہ بَنان، ڈکشنری کٕہٕنٛدِ خٲطرٕ چھِ بَنان؟ یِم نان نیٹِوز چھِ آسان، یِم تَمہِ زبٲنۍ ہٕنٛدۍ بولَن وٲلۍ چھِنہٕ آسان کِہیٖنۍ، تِہِنٛدِ خٲطرٕ چھِ بَنان ڈکشنری۔ تَوَے تھوٚو تِمو ناو تَتھ معجم، یعنی یُس عجمیَن خٲطرٕ چھُ۔ یِتھَے پٲٹھۍ چھُ یَتھ عربو تھوٚو ناو، یَتھ یَتھ حرفَس تِمو پھیوٚر دیُت نا پَتہٕ تابعیٖن ہٕنٛدِ وقتہٕ، تبع تابعیٖن وقتہٕ، تِمو کیٛاہ تھوٚو، تابعیٖن وقتہٕ پٮ۪ٹھ گوٚو، تِمو کیٛاہ تھوٚو تَتھ ناو؟ تِمو دوٚپ الحرف المعجمیۃ، یعنی عجمی حرف۔ کیٛازِ یہِ آیہِ پھیٚرۍ دِنہٕ کٕہٕنٛدِ موٗجوٗب اصلی، تاکہِ عجمن گژھِ نہٕ غلط گژھُن کِہیٖنۍ۔ نعم۔ صاد۔ شاباش، زبٲنی کیٛاہ تہِ سِکَنس منٛز؟ ضاد۔ طا، ظا۔ عین۔ غین دُپیش گُن۔ فُن، خُن، کھُن، لُن، مُن، نُن، وُن، ہُن، اُن تہٕ یُن۔ طیب۔ وۄنۍ چھِنہٕ اَسہِ سٲرسٕے دُنیا پیش پیش ضوٚرَتھ کِہیٖنۍ۔ تَلہٕ حض پٔرِو۔ اُن۔ وُٹھن کَروا گول کِنہٕ نہٕ؟ کیٛازِ کَرو گول؟ کیٛازِ ضمہ، یُس ضمہ تنویٖن چھُ، یہِ چھُ کَرنٕے اِنسانَس وُٹھن ضم۔ تَمہِ موٗجوٗب چھِ اَتھ وَنان پانہٕ ؤنۍ رَلاوُن۔ اُن، بُن، تھُن، ثُن، جُن، ہُن، خُن، دُن، ذُن، رُن، زُن، سُن، شُن، سُن، دُن، تُن، ذُن، عُن، غُن، فُن، قُن، کھُن، لُن، مُن، نُن۔ وۄنۍ چھُنہ دُپیش اَتھ سۭتۍ سۭتۍ تہِ تھٲیِتھ۔ وُن، ہُن، اُن، یُن۔ مثال کے طور پر، تَلہٕ حض یہِ کیٛاہ گوٚو؟ عربی، با، با الف زبر، با دُپیش، کیٛاہ گوٚو؟ بابُن۔ چھُنہ مثال؟ اَتھ سُہ رُکِتھ کِتھ پٲٹھۍ چھِ پَران باب، سُہ چھُ الگ چیٖز۔ فی الحال چھُ اَسہِ سُہ مرحلہٕ بابُن۔ نعم۔ تَلہٕ حض پٔرِو۔ میٖم واو زبر۔ وٕچھِو، میٖم زبر ما، واو چھُ ساکن سۭتۍ۔ مَو۔ جیٖم دُپیش جُن۔ مَو جُن۔ مَو جُن۔ طیب۔ سیٖن الف زبر سا، کیف زیر کی، کیٛاہ گوٚو؟ ساکی۔ نون دُپیش۔ ساکِنُن۔ الی آخرہ۔ مُشکِل ما چھُ وۄنۍ حض؟ نہ۔ اَمہِ پتہٕ چھِ اَسہِ زیرِ پٮ۪ٹھ کٲم کَرٕنۍ۔ زبر کیٛازِ کٔر اَسہِ لیٹ؟ سۄ گژھِ اَمہِ پتہٕ تۄہہِ معلوٗم۔ کیٛازِ تَتھ چھُ تھوڑا رَژھ کھنٛڈ ایکسٹرا پَہم آسان، تَوَے نیوٗ اَسہِ سُہ اینڈَس۔ شاباش، تَلہٕ حض دِیِو کسرہ، تنویٖن۔ جِن، ہِن، خِن، دِن، ذِن، رِن، زِن، صِن، دِن، طِن، ذِن، عِن، غِن، فِن، قِن، کھِن، لِن، مِن، نِن، وِن، ہِن، اِن، یِن۔ گوٚو، یَتھ چھِ أسۍ وَنان کسرہ، یعنی تنویٖن۔ گوٚو، اگر تُہۍ یہِ تنویٖن کھوٗلِہُن، أسۍ کِتھ پٲٹھۍ کھولہون؟ کُس لفظ دِمو أسۍ؟ فار ایگزامپل، یہِ تھوٚو تۄہہِ با۔ گوٚو، با دُزیٖر۔ یہِ کَتھ اِکوِلنٹ چھُ؟ باہَس اَکٲے زیٖر پلس نوٗن ساکِن۔ یَتھ حرفَس پٮ۪ٹھ تہِ تنویٖن آسہِ آسان، سُہ لیکھون أسۍ اَکہِ لَٹہِ سُہ حرف تہٕ بیٚیہِ تنویٖن۔ أتھۍ لیکھو لَرِ is equivalent to، یعنی مساوی۔ سُہ حرف پٮ۪ٹھ کَنۍ تھاووس تَمِچ اَکٲے نِشٲنی۔ مطلب، ییٚتٮ۪ن چھِ زٕ زیرٕ، اَسہِ تھوٚو اَکٲے، اَسہِ لیوٚکھ سُہ با، بیٚیہِ لیٚکھ اَکٲے نِشٲنی زیر، بیٚیہِ تھوٚوُس نوٗن ساکِن أتھۍ پٮ۪ٹھ۔ چاہے دُزبر چھا، دُزیر چھا، دُپیش چھا۔ طیب، تَتھ اَکہِ لَٹہِ پَرو اِن، بِن۔ وٕچھِو، ٲس کیٛاہ گژھِ؟ یَلہٕ۔ کیٛازِ چھُنہ کسر گژھان؟ کسر گوٚو، یہِ چھُ ژھیوٚن تہٕ یہِ پیوٚو پَتھر۔ بِن، یَلہٕ نہٕ کینٛہہ، ییٚتٮ۪ن چھُ بۄن کُن گژھان سَوال۔ زبر، یَلہٕ چھُ گژھان ٲس کَتٮ۪ن؟ فتحہِ پٮ۪ٹھ۔ نہ۔ اِن، بِن، تھِن، ثِن، جِن، ہِن، خِن، خپُر، خِن، دِن، ذِن، رِن۔ را تہِ گژھِ باریٖک، کیٛازِ یہِ آسہِ نہ۔ زِن، سِن، شِن، صِن، ضِن، تھِن، طِن، ذِن، عِن، عین، عِن، غِن، فِن، قِن، کھِن، لِن، مِن، نِن، وِن، ہِن، اِن، یِن۔ طیب، ییٚتہِ حض لیکھو أسۍ لَرِ۔ لكل، سوری، لكل قوم۔ یہِ کیٛاہ گوٚو حض؟ قاف زبر واو، قو۔ میٖم دُزیٖر، قومٍ هادٍ۔ طیب۔ سا، قِن۔ قا، دِن۔ وا، دِن۔ واضح گوٚو تۄہہِ حض؟ کلیئر گوٚو تۄہہِ؟ ساؤنڈ کیٛاہ نیرِ ییٚتٮ۪ن؟ قا دِنس، مثال، یا کُنہِ تہِ قا ساؤنڈ ہِنٛدۍ لحاظہٕ۔ داد، داد نوٗن زِ دِن۔ قا دِن۔ قا دِن۔ نہ۔ قا دِن۔ یعنی نوٗن ساکِن چھُ کَتہِ چھُپِتھ؟ پرٛٮ۪تھ کُنہِ تنویٖنَس منٛز آسان۔ نہ۔ اَمہِ پَتہٕ چھُ اَسہِ دو زبر۔ اَمہِ پَتہٕ چھُ اَسہِ دو زبر۔ دو زبر تہِ چھُ واریاہ سہل اَسہِ۔ البتہ اَسہِ چھُ تَمہِ خٲطرٕ یہِ ضروٗری مِٹاوُن۔ کیٛاہ ییٚلہِ أسۍ دو زبر چھِ لیکھان کُنہِ تہِ حرفَس، ییٚلہِ أسۍ کیٛاہ لیکھو؟ دو زبر۔ اَسہِ پیوٚو نہٕ الف تھاوُن سۭتۍ۔ کیٛاہ تھاوُن سۭتۍ؟ اگر تۄہہِ لۄکٹٮ۪ن قٲیدَن منٛز گَرِ آسہِ پوٚرمُت، ہمزہ دو زبر ان۔ چلو، ہمزہ چھِنہٕ أسۍ تھاوان الف پٮ۪ٹھ ایکسٹرا سۭتۍ کینٛہہ۔ با دو زبر بن چھُ آسان لیکھِتھ۔ وٕچھِو، ییٚمہِ ساتہٕ تُہۍ پٔرِو نا، فار ایگزامپل، با دو پیش بُن، با دو زیٖر بِن۔ یہِ گوٚژھ آسُن تیٚلہِ با پَتہٕ سیوٚدُے دو زبر، مثلاً۔ مگر یِتھ پٲٹھۍ لیوٚکھُکھ نہٕ یہِ، یہِ لیوٚکھُکھ یِتھ پٲٹھۍ، با دو زبر بن۔ تَتھ چھُ وجہ، یہِ کیٛازِ لیوٚکھُکھ یِتھ پٲٹھۍ؟ تِکیٛازِ یہِ چھُنہٕ اَسہِ یہِ مرحلہٕ وٕنکیٚس کینٛہہ، یہِ چھُ اَسہِ اینڈَس یہِ مرحلہٕ، ییٚمہِ سۭتۍ أسۍ وقف پَرو اِنشاءاللہ، ییٚمہِ سۭتۍ أسۍ ساؤنڈ پَنٕنۍ چھِ رُکاوان قرآن سٕنٛز۔ دۄن زبرن پٮ۪ٹھ ییٚلہِ شاہ یی نا پھٕٹراونہٕ، مثال، اَسہِ ووٚن وُنۍ ییٚتٮ۪ن، یہِ کیٛاہ گوٚو حض؟ پٔرِو۔ تُہۍ رُکیو ییٚتٮ۪ن، تُہۍ کیٛاہ پٔرِو؟ یہِ کَتھ منٛز گژھِ تبدیٖل؟ یہِ تنویٖن ضمہ یُس چھُ پیش، یہِ گژھِ سکوٗن منٛز تبدیٖل۔ باب۔ کیٛاہ؟ ہادِن۔ ہادِن۔ زٕ زیر چھِ۔ تُہۍ رُکیو۔ یہِ کتھ منٛز گژھِ تبدیٖل؟ ہاد۔ طیب۔ عم يتساءلون عن النبأ العظيم الذي هم فيه مختلفون. كلا سيعلمون ثم كلا سيعلمون. امہِ پتہٕ یِم آیات چھِ، اتھ منٛز چھِ بہتریٖن مثال اَسہِ وۄنۍ ہُمِچ۔ ألم نجعل الأرض مهادا۔ چھُ کیٛاہ لیکھِتھ تتہِ؟ پٔرِو تُہۍ۔ تتہِ چھُ لیکھِتھ اَسہِ مِہادن۔ ایز پٔر روٗل چھُ یِتھ پٲٹھۍ آسان۔ مِہادن، دُ زبر دن۔ بہٕ کیٛاہ گوٚژھ تیٚلہِ، أسۍ گٔژھۍ نہٕ پَرٕنۍ تیٚلہِ مِہاد۔ ییٚمہِ ساتہٕ یِتھ پٲٹھۍ یَتھ دُ زیر ٲس، یہِ بَنیو سکوٗنَس منٛز ییٚمہِ ساتہٕ رُکے۔ یَتھ اوس دُ پیش، یہِ بَنیو سکوٗن۔ تیٚلہِ گژھِ ہے زَن تہِ تھاوٕنۍ مِہاد۔ مگر نہ، دُ زبرِ دوٚپ، نہ سا، مےٚ پٮ۪ٹھ نہٕ سکوٗن۔ یہِ کَتھ منٛز چھِ تبدیٖل گژھان؟ تَوَے چھُ آسان ییٚتٮ۪ن پَتہٕ یِمو، یہِ کَتھ منٛز چھُ تبدیٖل گژھان؟ یہِ چھُ آسان تِمو تھوٚومُت اَوَے لیکھِتھ۔ ییٚلہِ تُہۍ دُ زبر وٕچھِو تُہۍ لیکھِتھ، اَتھ کیٛاہ یی کھڑا کرنہٕ؟ الف۔ پتہٕ ییٚمہِ ساتہٕ تُہۍ مِہادن، اگر تُہۍ سیوٚدُے پٔکِو، مِہادن والجبال، مگر وۄنۍ چھِ آیت ییٚتھَس، تُہۍ چھِو ییٚتٮ۪ن شاہ ترٛاوُن یَژھان۔ گوٚو یہِ کَتھ منٛز گژھِ تبدیٖل؟ مِہادا۔ أکِس دال، یہِ أکِس زبرِ تہٕ اَکٕے زبرِ پَرنہٕ، بیٚیہِ تھاونہٕ یہِ کھڑا۔ واضح گوٚو؟ اَتھ چھِ زَن وقف بالابدال، یہِ چھُ تۄہہِ برٛونٛہہ کُن اِنشاءاللہ۔ نہ، یہِ چھُ تۄہہِ پَنُن سبقَس منٛز برٛونٛہہ کُن پَرُن تہِ۔ واضح گوٚو تۄہہِ؟ اَوَے چھِ أسۍ کیٛاہ کَران کٲم؟ ییٚلہِ تہِ أسۍ زٕ زبرٕ چھِنہ لیکھان، زٕ زبرٕ، اَسہِ پٮ۪وان چھُ الف تھاوُن اَتھ سۭتۍ۔ البتہ ایز پٔر گرٛیمر چھِنہٕ أسۍ ترٛٮ۪ن حرفَن الف تھاوان سۭتۍ کِہیٖنۍ۔ اَکھ گوٚو سیوٚدُے ییٚمہِ ساتہٕ لیکھِتھ آسہِ دُ زبر، اَتھ تھاوو أسۍ دُ زبر۔ با، اَتھ چھُ تھاوُن دُ زبر، یہِ الف سۭتۍ۔ با، دُ زبر بن، شاباش۔ تا، ییٚتٮ۪ن تہِ ہٮ۪کو لیکھِتھ یہِ تنویٖن ٲسِن، یہِ چھِ ہِشی کتھا۔ طیب۔ ثا الف زبر، شاباش، تُہۍ پٔرِو وۄنۍ۔ ثن، جیم الف زبر، جن، حا الف زبر، حن، خا الف زبر، خن۔ کتھ لیکھِ مےٚ؟ یہِ چھُنہ ہمزہ۔ ہمزہ زبر ان، یتھ لوٚگ مےٚ یہِ ہسا یہِ الف ایکسٹرا سۭتۍ، نہ، اتھ چھُنہٕ گژھان سۭتۍ کِہیٖنۍ۔ دال دُ زبر، دن۔ ہاں۔ ذال دُ زبر، ذن۔ را دُ زبر، رن۔ زاے دُ زبر، زن۔ سین، اتھ منٛز الف تھاوُن سۭتۍ۔ سن۔ عفواً۔ اوکے۔ ہاں۔ شن۔ صن۔ ضن۔ ییٚتھَس تہِ ہٮ۪کو لیکھِتھ، ییٚتھَس تہِ ہٮ۪کو لیکھِتھ۔ طن۔ ہاں۔ ظن۔ عن۔ غن۔ پُر۔ غن۔ ہاں۔ فن۔ قن۔ کیٛاہ؟ قن۔ دہاقا۔ دہاقا۔ نعم۔ ہاں۔ کھٮ۪ن۔ لٮ۪ن۔ ییٚتٮ۪ن گژھِ تِمن تھوڑا اکھ گرٛامٹِکل روٗل یاد، یہِ چھُ اکثر بچن سان گژھان غلط۔ ییٚلہِ لام چھِ أسۍ لیکھان، مطلب لام چھُ یِتھ پٲٹھۍ لیکھان، چھُنہ لیکھان أسۍ؟ لام۔ مگر ییٚمہِ ساتہٕ لامس آسہِ نا الف سۭتۍ، ییٚمہِ ساتہٕ لامس الف آسہِ سۭتۍ، مثال تَتٮ۪ن آسہِ لیکھُن لا الہ الا اللہ، تیٚلہِ چھُنہٕ لام آسان لیکھُن یہِ فُل لام، تیٚلہِ چھُ آسان لام لیکھُن یتھ شکلہِ۔ بیٚیہِ چھُ الف کرُن کھڑا، یہِ گژھِ ٹچ مگر کرُن یتھ سۭتۍ۔ لا۔ کیٛازِ واریاہ شُرۍ چھِ لیکھان، تِم لیکھان یِتھے پٲٹھۍ لا، یہِ چھُ باسان سیوٚد، یہِ چھُنہٕ یہِ شوٗبان زَن۔ ییٚلہِ لام آسہِ الگ لیکھُن، مثال تُہۍ چھُ لیکھُن بُلبُل، بُلبُل، چھُنہٕ اردوٗ پٲٹھۍ لیکھان۔ یہِ لام کوٚت ووت؟ بۄن۔ وۄنۍ لیکھان بُلبُلا، لامس روٗد نہٕ الف سۭتۍ۔ بُل، بُ، تیٚلہِ گژھِ یِتھ پٲٹھۍ۔ مثال حظ، مثال سمجھان خٲطرٕ۔ تِمن چھُ لیکھان کیٛازِ ییٚتہِ یُس لام چھُ اکثر سٲنۍ شُرۍ کران، واریاہ وٕچھ أسۍ لیکھنس منٛز کران غلطی۔ نہ۔ لن، ہاں۔ شاباش، تۄہہِ چھُو گوٚمُت۔ من، ہاں۔ نن پروا کِنہٕ نٮ۪ن؟ نہ، اَسہِ چھُنہ پنُن اصوٗل تھاوُن یاد۔ نٮ۪ن، ہاں۔ وٮ۪ن، ہن۔ وٕچھِو، ییٚلہِ ہمزہس پٮ۪ٹھ آسہِ نا دُزبر، دُزبر الف کرُن اتھ سۭتۍ کِہیٖنۍ۔ ییٚتہِ چھِ گژھان واریاہن سارنٕے شُرٮ۪ن غلط بعض اوقات۔ ییٚمہِ سۭتۍ چھِنہٕ سورتُ، یہِ آیت پران خطبس اندر، يا أيها الناس اتقوا ربكم الذي خلقكم من نفس واحدة وخلق منها زوجها وبث منهما رجالا كثيرا ونساء۔ اتٮ۪ن چھُ لیکھِتھ آسان و نِ سا، یِتھ پٲٹھۍ چھُ لیکھِتھ۔ سُہ چھُ سونٛچان پننہِ اَتھٕ، ییٚتٮ۪ن الف چھُے، گوٚو ییٚتٮ۪ن کَرٕ بہٕ یہِ سکوٗن منٛز تبدیٖل۔ ییٚتٮ۪ن چھُ سارنٕے، ییٚتٮ۪ن کَرٕ بہٕ شا، سا، یہِ گوٚژھ آسُن نِسا، شا، نِسا، با، مطلب اَتھ آسہِ، مگر یَتھ منٛز چھُ یہِ الف سۭتۍ۔ سُہ چھُ دَپان ییٚلہِ یِتھ پٲٹھۍ آسہِ، تیٚلہِ پَرو نِسا آ۔ مگر گرٛیمٹِکل روٗل حِساب ہمزہس چھُنہٕ الف یِوان ایڈ کَرُن، مگر روٗل کیٛاہ چھُ؟ ییٚلہِ تُہۍ ییٚتٮ۪ن رُکِو، تُہۍ کیٛاہ پٔرِو؟ ونساء، وقف بالابدال، ہاں؟ یعنی الفس منٛز گژھِ تبدیٖل، نہ۔ تَوَے چھِنہٕ أسۍ ییٚتٮ۪ن لیکھان کِہیٖنۍ۔ طیب۔ تہٕ ین۔ طیب، تَلہٕ حظ مثال دِیِو وۄنۍ کانٛہہ۔ یِتھَے پٲٹھۍ تُہۍ۔ ألم نجعل الأرض مهادا والجبال والجبال أو ہمزہ أوتادا۔ ییٚمہِ ساتہٕ رُکیو، والجبال أوتادا۔ پٔرِو۔ والجبال أوتادا۔ اکھ چیٖز چھُ مٔزیٖد ہیٚچھُن، یہِ الف پوٚرُے نہٕ اَسہِ، یہِ لام پوٚر چھُنہ، یہِ چھُ اَسہِ اَمہِ پتہٕ ہیٚچھُن اِنشاءاللہ۔ أزکِس مرحلس منٛز گژھِ سورُے اِنشاءاللہ اختتام بإذن اللہ۔ دُزبر آیا سمجھ اَسہِ؟ گوٚو یہِ کیٛاہ چھُ ییٚتٮ۪ن؟ زن۔ ییٚلہِ رُکو، ز، رن۔ رُکو، را۔ یِتھَے پٲٹھۍ شن۔ رُکو، ش۔ ان۔ رُکو، ا۔ ین۔ رُکو، ی۔ واضح گوٚو تۄہہِ؟ وادین۔ مثلاً، مگر رُکے وادیا الی آخرہ۔ گوٚو دُزبر، دُزیر، دُپیش تہِ گوٚو اَسہِ۔ اَمہِ پتہٕ چھِ اَسہِ اِمپاٹنٹ اکھ نِشٲنی، سۄ گٔے تشدیٖد، لۄکُٹ سُہ ڈبلیو بچھانا۔ نہ۔ سُہ چھُ یہِ اکھ نِشٲنی۔ وٕچھِو، یہِ تشدیٖد یۄس چھِ، یہِ چھُ واریاہ سہل۔ اور اَمہِ پتہٕ چھِ أسۍ تطبیٖق کِتھ پٲٹھۍ ہیٚچھناوٕنۍ أسۍ طُلاب، أسۍ کِتھ پٲٹھۍ رلٲیِتھ پَرو پَتہٕ۔ یُس یہِ تشدیٖد چھِنہ، تشدیٖد آسان۔ واریاہ شُرۍ چھِ سٲنۍ لیکھان غلطی سان یِتھ پٲٹھۍ۔ یہِ چھُنہٕ صحیح۔ عربی چھُنہٕ یِوان لیکھنہٕ لیفٹ ٹُو رایٹ۔ عربی کیٛاہ چھُ لیکھنہٕ؟ تۄہہِ چھُ لیکھُن اِنگلِش، تُہۍ لیکھِو ڈبلیو یِتھ پٲٹھۍ۔ ییٚمہِ ساتہٕ تۄہہِ عربی لیکھُن چھُ، یہِ کیٛاہ چھُ لیکھُن؟ یہِ چھُ لیکھُن رایٹ ٹُو لیفٹ۔ اکھ تھاوُن یہِ چیٖز گۄڈٕ یاد۔ تشدیٖد مطلب۔ تشدیٖد چھِ یِتھ پٲٹھۍ میتھامیٹکسس اندر اَسہِ چھُنہ آسان سکویر۔ مثال، 2 اِنٹُو 2۔ یہِ کوٗتاہ گوٚو؟ Equal to 4۔ یہِ زَن اگر یوٗت کیٛاہ زیٹھٕ بہٕ 2 پَتہٕ اِنٹُو 2 یہِ زیٹھ کَرٕ، بہٕ لیکھٕ 2ز ہول سکویر۔ یہِ کیٛاہ گوٚو؟ یہِ چھُنہ ییٚتہِ برابر آسان۔ یی چھِ تشدیٖد سۭتۍ آسان۔ یہِ سکویر پیوٗنٛت چھُ، یِہوٚے چھِ تشدیٖد پیٖنٛت سۭتۍ۔ واضح گوٚو تۄہہِ؟ یہِ کیٛاہ چھُ کران؟ دۄن کران۔ گوٚو ییٚلہِ 2س پٮ۪ٹھ سکویر چھُ، معنی گوٚو 2 کٔژِ لٹہِ چھُ؟ 3س پٮ۪ٹھ سکویر چھُ، 3 کٔژِ لٹہِ چھُ؟ 10 لٹہِ۔ یِتھَے پٲٹھۍ۔ یہِ چھُ سکویر، یعنی یُس أسۍ دۄن پٮ۪ٹھ دلال چھِ کران۔ تُہۍ کٔرِو نظر۔ روٗل چھُ تھاوُن یاد تۄہہِ زٕ ییٚتھَس۔ کٔژ؟ کٔژ روٗل چھِ تھاوُن یاد؟ یَتھ حرفَس پٮ۪ٹھ تہِ تشدیٖد آسہِ۔ کیٛاہ تھوٚو تۄہہِ یاد؟ یہِ چھُ تۄہہِ لۄکٕٹۍ شُرۍ ییٚلہِ تۄہہِ کلاس منٛز آسن نا بِہِتھ پگاہ، تِم سمجھن یِتھَے پٲٹھۍ۔ تُہۍ ؤنِو سا گوٚبرو تُہۍ تہِ، تِم وَنن نا تۄہہِ برونٛہہ یِتھَے پٲٹھۍ، سر کیٛاہ چھُ وَنُن؟ یَتھ حرفَس پٮ۪ٹھ تہِ تشدیٖد چھُ آسان۔ تُہۍ تہِ ؤنِو۔ یہِ چھِ یِتھَے پٲٹھۍ پٮ۪وان بَچہِ یاد تھاوناوٕنۍ۔ یَتھ حرفَس پٮ۪ٹھ تشدیٖد چھِ، کیٛاہ تھوٚو یاد گۄڈٕنٮ۪تھ؟ یَتھ حرفَس پٮ۪ٹھ، سُہ چھَنہٕ تشدیٖدٕے یوت آسان، تَتھ پٮ۪ٹھ آسہِ ضروٗری کانٛہہ نَتہٕ کانٛہہ حرکت۔ کٲشِر پٲٹھۍ، وۄنۍ ہٮ۪کو أسۍ بَچَن یِتھ پٲٹھۍ سَمجھٲیِتھ بَچپَن حِساب، یہِ چھُ ڈرپوک۔ تشدیٖد کیٛاہ چھِ؟ ییٚلہِ تُہۍ شامَن چھِو نا وَنان ابوٗ کُنہِ ساتہٕ، گوٚبرا تَلہٕ سا ییٚتہِ دِ مےٚ پنٛنہِ، ییٚتہِ میٛٲنِس کُٹھِس منٛز چھُ موبایل پیوٚمُت، مٔشِتھ گوٚمُت سُہ اَن یوٗرۍ۔ چلو موبایلَس نہٕ کینٛہہ، مےٚ چھِ یہِ کِتاب اَتٮ۪ن گٔمٕژ مٔشِتھ، سُہ اَن یوٗرۍ۔ سُہ کیٛاہ چھُ وَنان؟ مےٚ دِنۍ یہِ لۄکُٹ بوے سۭتۍ، تیٚلہِ گژھٕ بہٕ۔ کُنُے زوٚن ہیٚکہِ نہٕ بہٕ اندر أژِتھ، چھُنہ لۄکُٹ شُر۔ گوٚو، سُہ چھُ ڈرپوک، سُہ چھُنہٕ ہٮ۪کان کُنُے زوٚن کِتاب أنِتھ اندرٕ۔ یِتھے پٲٹھۍ چھُ تجدیٖد تھاوُن، یا تجدیٖد چھُ ڈرپوک۔ یہِ چھُ امہِ موٗجوٗب، تاکہِ یِم لۄکٕٹۍ بچہِ چھِ آسان، یِم کیٛاہ کرن؟ أمِس گژھِ سۭتۍ آسُن ضروٗری نفر۔ کٔمِس؟ تجدیٖدی۔ گوٚو، تجدیٖد آسہِ نہٕ لیٹرس پٮ۪ٹھ کُنی زٔنۍ۔ سُہ دَپہِ، "نہ، بہٕ کَتہِ یِمَے تیٚلہِ، بہٕ چھُس تیٚلہِ گَری بِہِتھ۔" گوٚو، یَتھ حرفَس پٮ۪ٹھ تجدیٖد آسہِ، تَتھ آسہِ یا زبر سۭتۍ، یا آسہِ زیر سۭتۍ، یا آسہِ پیش سۭتۍ، یا آسہِ دو زبر سۭتۍ، یا آسہِ دو زیر سۭتۍ، یا آسہِ دو پیش سۭتۍ، یا آسہِ کھڑا زبر سۭتۍ، یا آسہِ کھڑا زیر سۭتۍ، یا آسہِ کھڑا پیش سۭتۍ۔ یعنی بٕڈِ بَبٕے گژھِ سۭتۍ پَتہٕ تٔمِس، یا تٔمِس لۄکٹیو شُرٮ۪و منٛز گژھِ تن کانٛہہ، کیٛازِ مین چھِنہ اَسہِ زبر زیر تہٕ پیش، تِم تہِ آیہِ، یا برانچو منٛز ہیٚکہِ گٔژھِتھ کھڑا زبر، کھڑی زیر، کھڑی پیش، دو زبر، دو زیر، دو پیش۔ واضح گوٚو تۄہہِ حظ؟ گوٚو کیٛاہ تھوٚو تۄہہِ یاد؟ یَتھ حرفَس پٮ۪ٹھ تجدیٖد چھِ آسان، سُہ حرف چھُنہٕ تجدیٖد یوت آسان کینٛہہ، تَتھ آسہِ ضروٗری کانٛہہ نَتہٕ کانٛہہ نِشٲنی۔ کٔژو نِشٲنیو منٛز؟ مین چھِ اَسہِ نِش ترٛے، مگر ترٛٮ۪ن زایہِ پَتہٕ بیٚیہِ زٕ زٕ، کٔژ گٔے؟ شےٚ۔ گوٚو نَو ٹوٹل منٛز آسہِ کانٛہہ نَتہٕ کانٛہہ اَکھ آسہِ سۭتۍ، زٕ آسن نہٕ سۭتۍ۔ واضح گوٚو تۄہہِ حظ؟ کیٛاہ حظ، کیٛاہ ووٚن مےٚ؟ تَتھ پٮ۪ٹھ آسہِ نہٕ تجدیٖدٕے یوت کینٛہہ، تَتھ آسہِ تجدیٖد سۭتۍ کانٛہہ نَتہٕ کانٛہہ حرکت سۭتۍ۔ یہِ روٗد نا دٮ۪ماغَس منٛز؟ گٔے نہٕ نٮ۪صٕف کٲم اَسہِ حل؟ نہ۔ مثال کے طور پر، یہِ کیٛاہ چھُ؟ ہمزہ زبر ا۔ اما مےٚ کیٛاہ ژاو تَمہِ پَتہٕ با؟ یَتھ چھِ تجدیٖد پٮ۪ٹھ کَنۍ۔ یہِ چھا صحیح کِنہٕ غلط؟ کیٛازِ؟ اَتھ چھُ پَرٕ۔ یہِ نہ حظ تجدیٖد، یہِ حظ چھِ ڈرپوک، یہِ نہ حظ ہیٚکہِ یہِ بِچٲرۍ کُنُے زٔنۍ کِہیٖنۍ۔ یہِ چھِ أسۍ ڈرپوک لفظ کَمہِ موٗجوٗب کَران استعمال؟ تاکہِ یِم سٲنۍ یِم ٹِچ بَٹَن چھِ، أچھَن ہٕنٛدۍ گاش چھِ، لۄکٕٹۍ لۄکٕٹۍ شُرۍ، یِمَن روزِ یہِ یاد، اچھا، اچھا، یِتھ پٲٹھۍ یَتھ چھُ کینٛہہ نَتہٕ کینٛہہ تھاوُن سۭتۍ۔ چھُس بہٕ وَنان، بَڑٮ۪ن تہِ چھِ نیران کٲم، لۄکٹٮ۪ن چھِ نیران زَڑ، تہٕ بہرحال یاد چھُ روزان۔ واضح گوٚو تۄہہِ حظ؟ تیٚلہِ کیٛاہ تھاوو سۭتۍ؟ چھُس نہ کینٛہہ تھاوُن؟ کیٛاہ تھٲیِو سۭتۍ؟ یا آسہِ زبر، یا آسہِ زیر، یا آسہِ پیش، یا آسہِ کھڑا زبر، یا آسہِ کھڑی زیر، یا آسہِ کھڑی پیش۔ مثال، یہِ کیٛاہ گوٚو؟ وۄنۍ تھاوُس فی الحال زبر حظ۔ گۄڈٕنیُک اصوٗل کیٛاہ تھوٚو تۄہہِ یاد؟ اصوٗل رلیو اَسہِ۔ یَتھ حرفَس پٮ۪ٹھ تجدیٖد چھِ آسان، سُہ چھُ آسان ایکچُولی، تَتھ آسہِ تجدیٖد سۭتۍ بیٚیہِ نَتہٕ کانٛہہ نِشٲنی۔ یہِ گوٚو اَکھ۔ پٔکۍ تِمن دوٚیمِس رُوٗلَس پٮ۪ٹھ۔ یَتھ حرفَس پٮ۪ٹھ تجدیٖد چھِ آسان، پٔرِو تُہۍ تہِ۔ تِم چھِ آسان ایکچُولی زٕ حرف۔ تِم چھِ آسان ایکچُولی، اَسہِ کوٚر نہٕ أتھۍ سُکیر استعمال، 2's whole square. تَمہِ منٛز 2 کٔژِ لَٹہِ چھُ؟ یِتھَے پٲٹھۍ باہَس پٮ۪ٹھ چھِ تجدیٖد، با کٔژِ لَٹہِ چھِ تیٚلہِ؟ دۄیہِ لَٹہِ۔ تھٲیِو تُہۍ یہِ نظر۔ یہِ کھولون أسۍ میتھمیٹِکلی۔ یہِ کیٛاہ چھُ پٮ۪ٹھ کَنۍ؟ ہمزہ زبر ا۔ لیوٚکھ اَسہِ ہمزہ، اَسہِ ما چھُ بِچٲرِس کِہیٖنۍ کَرُن۔ با کٔژ چھِ وۄنۍ تیٚلہِ اَسہِ؟ بوٚڑ چھُ مےٚ تھوڑا۔ گوٚو گۄڈٕ لیکھن بہٕ سیوٚد اکھ با، پتہٕ لیکھن بیٛاکھ با۔ وۄنۍ چھُ مےٚ حرکاتن، وۄنۍ کیٛاہ تھاوو زبر؟ زیر کیٛاہ تھاوو؟ اَسہِ کیٛاہ چھُ آلریڈی ٲسمٕژ تجدیٖد پٮ۪ٹھ کَنۍ؟ گوٚو یَتھ حرفس پٮ۪ٹھ تہِ تجدیٖد آسہِ آسان، تِم چھِ آسان زٕ حرف ایکچُولی۔ گۄڈٕنیُک چھُ آسان أچھ ؤٹِتھ ساکِن، یعنی تَتھ چھُ آسان گۄڈٕنِکِس سکوٗن۔ گۄڈٕنِکِس کیٛاہ چھُ آسان؟ گۄڈٕنِکِس کیٛاہ چھُ آسان؟ سکوٗن۔ اور دوٚیمِس باہَس آسہِ سۄ نِشٲنی، یۄس تجدیٖد ورٲے بیٛاکھ چھِ آسان۔ سۄ کیٛاہ گٔے؟ تَلہٕ یہِ پٔرِو فی الحال۔ اب، بہ۔ وٕچھِو، یَتھ بیٚیَس پٮ۪ٹھ چھُ سکوٗن، ییٚتٮ۪ن کوٚر نہٕ اَسہِ ٹھہراو۔ اب۔ وٕچھِو، دیُت نا، وٕچھِو۔ اب۔ ٹھہرے، بیٖٹھ مِنٹا وِنٹا، تھوڑا کوٚر تھکھ، تَمہِ پَتہٕ درٛاے بیٚیہِ بہ۔ مثلاً، اَسہِ پوٚر نا، اَتھ چھِ ساکِن، اَمہِ موٗجوٗب یہِ چھُ آوازِ ٹھہراو دِوان۔ وۄنۍ چھُنہٕ أسۍ مطلب پَتہٕ اب، پَتہٕ پَرو پوٗرٕ کینٛہہ، أسۍ چھِ وٕنکیٚس طُلابَن سَمجھاونہٕ خٲطرٕ وَنان۔ یعنی اب، بہ، اب، بہ۔ وٕچھِو، ییٚلہِ تہِ تۄہہِ تجدیٖد سکوٗن وول حرف چھُنا پَران، تُہٕنٛز آواز کیٛاہ چھِ؟ ٹھہران۔ تُہۍ وٕچھِو، اَتہِ چھُنہٕ کَٹ گژھان، اب، بہ۔ A B L A کٹ ما گوٚوُے؟ اگر بہٕ مثال پَرٕ نا، فار ایگزامپل، سمجھ اب، بی ایل اے، یُس یہِ بیس چھُنا تجدیٖد، اَتھ چھُنا گۄڈٕنیُک ساکِن تیٚلہِ، أمۍ کیٛاہ کوٚر مین سۭتۍ؟ یعنی اوٚتام چھِ آسان رِدم پَکان سیوٚدُے، اَمہِ پَتہٕ کیٛاہ چھُ گژھان؟ تھوڑا کٹ، اَمہِ پَتہٕ چھُ یہِ ہسا یہِ کیٛاہ گژھان؟ یہِ ہسا یہِ، اَمہِ پَتہٕ چھُ ساوُنٛڈ نیران برٛونٛہہ۔ پٔرِو، اب، بہ، اب، بہ۔ ذہنی طور چھِ أسۍ پَتہٕ اَتھ منٛز تصور کران، وۄنۍ ییٚلہِ تجدیٖد چھِ آسان، پَتہٕ چھِ أسۍ بَچَن پَزِ وَنان، ہمزہ زبر با، اب، با زبر بہ، اب، بہ، چھِنہ؟ وۄنۍ یُس سُہ بوٚڑ بوٚڑ چھُ گژھان، تٔمِس دَپان، ہے، ژٕ وۄنۍ کَر یہِ ہیٚجہِ کینٛہہ، ژٕ کَڑ دٮ۪مٲغی أنٛدری ہیٚجہِ۔ ژٕ کَر پانہٕ، یہِ چھُ اب، بہ، یِتھَے پٲٹھۍ۔ بہٕ چھُس نہٕ یِتھ پٲٹھۍ کَران کَتھ۔ تَلہٕ حظ، یہِ ہیٚکہِ نہٕ أسۍ یِتھ پٲٹھۍ تہِ۔ ہاں۔ تیٚلہِ کیٛاہ گوٚو وۄنۍ یہِ حظ؟ اگر یہِ تَلہٕ کَنۍ تھاوو نا تجدیٖد، تَلہٕ کَنۍ زیر، تیٚلہِ تہِ چھِ زیر آسان۔ اَتہِ تجدیٖد تَلہٕ کَنۍ لیکھِتھ، بہرحال۔ اب، بِ۔ یہِ ہیٚکہِ گٔژھِتھ پیش تہِ، اب، بُ۔ یہِ ہیٚکہِ گٔژھِتھ دُ زبر تہِ، اب، با۔ یِتھ پٲٹھۍ أسۍ وَنان چھِ لِلہ۔ چھِنہ آسان حض؟ یہِ گوٚو تۄہہِ واضح سارنٕے؟ مطلب، أسۍ ہٮ۪کو نہٕ پنٕنۍ لۄکٕٹۍ لۄکٕٹۍ شُرۍ یِتھ پٲٹھۍ سمجھٲیِتھ کہِ کِتھ پٲٹھۍ چھِ أسۍ قرآن پران۔ وۄنۍ چھُ ییٚتٮ۪ن اکھ اہم مرحلہٕ تھاوُن بیٚیہِ یاد۔ سُہ یُس سُہ اکھ مرحلہٕ چھُ، فاینل مرحلہٕ۔ تجویٖد منٛز چھِ روٗز کٲنٛسہِ انڈرسٹینڈ گژھنٕے؟ تجویٖد منٛز روٗز انڈرسٹینڈ گژھنٕے؟ گٔے سارنٕے تجویٖد، یِم لۄکٕٹۍ لۄکٕٹۍ چھِ۔ یعنی اکھ گوٚو انڈرسٹینڈ، مےٚ حض آو سمجھ۔ بیٛاکھ گوٚو بہٕ حض ہٮ۪کہٕ سمجھٲیِتھ، تہِ چھُ میون مُراد۔ انڈرسٹینڈ تُہۍ آلریڈی کٔرِتھ، یہِ چھُنہٕ ییٚتٮ۪ن تُہۍ یہِ الف با پرناونہِ کینٛہہ، تُہۍ چھُو آلریڈی یہِ، تُہۍ چھُو قاری قرآن، تۄہہِ چھُو آلریڈی پتہ یِمن چیٖزن۔ مگر میون مُراد چھُ کہِ تۄہہِ آوا سمجھ، یہِ چھُنہٕ میون مُراد کہِ تۄہہِ سمجھو۔ مُراد چھُ تُہۍ ہیٚکوا وۄنۍ مطلب سمجھٲیِتھ طلابن کہِ اَسہِ یِتھ پٲٹھۍ چھُ۔ تۄہہِ ییٚلہِ ذہنس منٛز روزِ پانہٕ، اور ییٚلہِ ٹیٖچر ہیٚکہِ نا پانہٕ سمجھِتھ کہِ ہسا مےٚ سمجھ، تیٚلہِ چھُ پاسِبِلٹی کہِ سُہ ہیٚکہِ سمجھٲیِتھ۔ نہ۔ طیب۔ گوٚو کیٛاہ تھوٚو اَسہِ یاد تجویٖد مُتعلق؟ زٕ روٗل تھٲے اَسہِ یاد۔ اکھ کیٛاہ تھوٚو یاد؟ یَتھ حرفس پٮ۪ٹھ تشدیٖد چھُ آسان، تَتھ پٮ۪ٹھ چھُنہٕ تشدیٖدٕے یوت آسان، تَتھ پٮ۪ٹھ آسہِ بیٚیہِ نتہٕ کانٛہہ حرف۔ یہِ گوٚو اکھ روٗل۔ دوٚیِم روٗل، یَتھ حرفس پٮ۪ٹھ تشدیٖد چھِ آسان، تِم کٔژ چھِ ایکچُولی آسان؟ زٕ۔ تَمیُک گۄڈٕنیُک حرف چھُ آسان ساکِن، دوٚیِم چھُ آسان تی، یہِ تَتھ دوٚیِم زبر، زیر، پیش، کھڑا زبر، کھڑا زیر، کھڑا زیر، اُلٹہٕ، دو پیش، دو زبر، دو زیر آسہِ، سُہ چھُ پَتہٕ دوٚیمِس حرفس ہِوی آسان۔ مگر سُہ چھُ سُے حرف آسان، یَتھ حرفس پٮ۪ٹھ تشدیٖد آسہِ، تِمے حرف چھِ دۄہلہِ آسان۔ میٖمَس پٮ۪ٹھ آسہِ تشدیٖد، میٖم کٔژ چھِ؟ نوٗنَس پٮ۪ٹھ آسہِ تشدیٖد، نوٗن کٔژ چھِ؟ اور تَتھ چھِ أسۍ وَنان مُشَدَّد۔ یَتھ حرفس پٮ۪ٹھ تشدیٖد آسہِ، مثال لامَس پٮ۪ٹھ چھِ تشدیٖد، لام مُشَدَّد۔ نوٗنَس پٮ۪ٹھ چھِ تشدیٖد، نوٗن مُشَدَّد۔ قافَس پٮ۪ٹھ چھِ تشدیٖد، قاف مُشَدَّد، اِلی آخرہ۔ طیب، ییٚتٮ۪ن چھُ اَکھ روٗل طلاب العلمَن خٲطرٕ سہل کرنہٕ خٲطرٕ۔ اگرچہِ اَتھ اندر اصل اَسہِ چھِ کینٛہہ گرٛامٹِکل روٗلز استعمال گژھان، مگر ابتدٲیی دور یُس چھُنہ بچن ہُنٛد آسان، تِمن سمجھاونہٕ خٲطرٕ چھُ اَسہِ گژھان یہِ اکھ وے ایزی تِمن، تاکہِ تِمن چھُ فی الحال زڑ نیران پرنس۔ پتہٕ ییٚلہِ تِم بٔڑۍ بٔڑۍ چھِ گژھان، پتہٕ چھُ تِمن تران فکرِ، اچھا، شمسی کیٛاہ گوٚو، قمری کیٛاہ گوٚو، کتٮ۪ن چھُ حرف اوسمُت اصل تہٕ سُہ پیوٚو تبدیٖل کرُن، الی آخرہ۔ تہٕ مگر یُس ابتدٲیی مرحلہٕ چھُ، یہِ گوٚو تھٲیِو تُہۍ نظر۔ فار ایگزامپل، الحمدُ۔ یوٚتام ما چھِ اَسہِ کینٛہہ مُشکِل حض؟ ما چھِ حض؟ الحمدُ۔ طیب۔ اکھ، أسۍ کھولون یہِ گرٛامٹِکلی۔ یِتھ پٲٹھۍ چھُنہ لیکھِتھ آسان۔ یہِ چھِ لیکھِتھ آیت قرآنِ کریٖم سورہ فاتحہ، یہِ چھِ گۄڈٕنِچ آیت۔ تہٕ یہِ کھولن بہٕ، ؤنِو تُہۍ سیوٚد یِم حروٗف اَکہِ اَکہِ۔ الف، لام۔ سۭتۍ سۭتۍ۔ الفس کیٛاہ چھِ نِشٲنی؟ یہِ چھُ ہمزہ زبر۔ ایکچُولی چھُنہٕ یہِ الف ہمزہ کینٛہہ۔ اصلی چھَنہٕ یہِ زبر یَتھ آسان کِہیٖنۍ۔ وۄنۍ چھِ یِم سٲنۍ ییٚتہِ چھِنہ سب کانٹِنٮ۪نٹس اندر پرنٹ گژھان، تَتہِ چھِ أسۍ یَتھ کیٛاہ تھاوان؟ زبر۔ ایز پر روٗل چھَنہٕ زبر آسان، مگر وۄنۍ چھِ أسۍ نان عرب، بہٕ دِمہٕ تۄہہِ مثال۔ أسۍ چھِ گژھان بعضی، یہِ چھِ سمجھاونہٕ خٲطرٕ، انفیکشنُک دوا اننہٕ خٲطرٕ بچن خٲطرٕ۔ تَتھ چھِ آسان سۄ پاوڈر، بیٚیہِ چھِ آسان کیٛاہ سۭتۍ؟ بیٚیہِ چھِ آسان واٹر سۭتۍ چھُنہ آسان۔ اَمہِ پتہٕ گژھِ دَپُن، ہے، یہِ ییٚمہِ ساتہٕ تۄہہِ وۄنۍ یوٗز آسِو کَرُن، یہِ تُلزیو، یہِ رَلٲیزیو اَسہِ سۭتۍ، شیک کٔرۍزیو، چھۄکنٲیزیو تہٕ پتہٕ کٔرۍزیو استعمال۔ گوٚو، اَتھ چھِ پریپریشن کَرٕنۍ اَسہِ۔ بیٛاکھ چھُ کانٛہہ آسان دَپان، نہ تہٕ بہٕ چھُس بوٚڑ، مےٚ چھُ بٲتل سیوٚدُے مٔلِتھ اَنٕنۍ، مےٚ چھَنہٕ تَتھ آب تہٕ ہُہ پھٮ۪کھ ترٛاوٕنۍ۔ مطلب، تَتھ چھِ پریپریشن اورَے بَنٲیِتھٕے، سُہ چھُ مِکٕس کٔرِتھٕے، سُہ چھُ مِکٕس منٛز یِوان۔ چوٗنٛکہِ أسۍ چھِ نان عرب، اَسہِ چھُ آسان تِمو تھوٚومُت ہُہ آب تہٕ پاوڈر رلٲیتھٕے، نیر ژٕ ژھٕن ژٕ بسم اللہ کٔرِتھ چٮ۪تھ یہِ کر عٲش، ژےٚ تَگی نہٕ سٮ۪زر کرُن یَتھ کِہیٖنۍ، ژٕ کَرَکھ خبر کیٛاہ، زیادٕ ترٛایہِ سا کم ترٛایہِ سا، اَسہِ پَزِ ہٮ۪کَتھ۔ مثال، یہِ چھُنہ اَسہِ گژھان۔ ییٚلہِ تُہۍ عرب، یُس پرنٹ چھُنہ کَتہِ گژھان؟ یہِ ہسا یہِ، یِم عربن منٛز پرنٹ چھِ گژھان قرآنِ پاک۔ بہٕ ہاوٕ تۄہہِ مثال ییٚتھَس سمجھن خٲطرٕ۔ تاکہِ نہ، مثال یہِ چھُ، یُس اَسہِ مدینہ مصحف چھُ، المصحف المدینہ، یا کانٛہہ تہِ عرب کانٹِنٮ۪نٹس، عرب سب، یہِ چھُنہ عرب پیننسولا، ییٚتہِ تہِ تَتہِ گژھِ نہ یہِ پرنٹ۔ وٕچھِو، بہٕ کرٕ تُہنٛدِ خٲطرٕ بوٚڑ تہِ انشاءاللہ یہِ۔ وٕچھِو، یہِ چھُ سورۃ الفاتحہ۔ تُہۍ چھِو وَنان اَتہِ یہِ الحمد۔ چھُو حض وٕچھان تُہۍ؟ سر تہِ اگرے بوٚڑ پہم کٔرِو۔ چھُو تُہۍ وٕچھان؟ وٕچھِو، یَتھ، یہِ چھُ الف چھُ لیکھِتھ، مگر اَتھ چھُنہٕ لیکھِتھ یہِ پٮ۪ٹھ کَنۍ، اَڑٮ۪ن آسہِ باسان ییٚلہِ تۄہہِ پیش لیکھِتھ چھُ، یہِ چھُنہٕ پیش کینٛہہ، یہِ چھُ آسان لیکھِتھ صادُک، یَتھ أسۍ چھِنہ اردو پٲٹھۍ کٲشِر پٲٹھۍ وَنان صادٕ کَلہٕ۔ صادٕ کَلہٕ وَنان گوٚو، یہِ چھُ ہمزۃ الوصل۔ یہِ نہ سا چھُو تۄہہِ پَرُن، تۄہہِ چھُ سٲنِس یِوان۔ یہِ کیٛاہ چھِ أسۍ تیٚلہِ، یہِ تیٚلہِ کِتھ پٲٹھۍ چھُ اَتٮ۪ن اَتھ نہٕ کِہیٖنۍ نِشٲنی چھِ؟ اَصٕل چھُ روٗل، اگرے تۄہہِ یُس اَمہِ برونٛٹھ آیت چھُ نا، بسم اللہ الرحمن الرحیم الحمد، تۄہہِ کیٛاہ سۭتۍ رَلاوُن یہِ؟ وٕچھِو، ییٚتٮ۪ن چھُ، بہٕ کَرٕ تۄہہِ ییٚتہِ کٕلیر یہِ۔ یہِ کیٛاہ سۭتۍ چھُ یہِ؟ چھُنہ یہِ ییٚتہِ چھُنہ یہِ ہیٚرِم آیتن ہیٖمہِ۔ اگر تُہۍ ییٚتہِ رُکان چھِو، تُہۍ چھِو پَران ہیٖم، تیٚلہِ چھُو تُہۍ پَتہٕ یَتھ تھاوان زبر۔ نَتہٕ اگر تُہۍ رُکِو نہٕ کِہیٖنۍ، تیٚلہِ کیٛاہ پَرِ؟ تیٚلہِ چھُ مِل حمدُ پَرُن۔ واضح گوٚو تۄہہِ؟ بعضے چھِ سٲنۍ قرآن پَرن وٲلۍ امام صٲب رمضانَس منٛز غلطی کران۔ تِم دَپان، "نہ حظ، بہٕ ہاوَے، مےٚ چھُ أکسٕے شَبَس منٛز پَرُن سورہ فاتحہ۔" چلو، پٔرِتھ تَتھ چھُ حرج کینٛہہ، رۄبَن چھُ دیُتمُت ہوٚٹا شاہا۔ مگر سُہ چھُ پَران غلط، سُہ چھُنہٕ اینڈ کٮ۪ن حروٗفَن نِشٲنی دِوان، سُہ چھُ پَران غلطی سان، "بسم اللہ الرحمن الرحیم، الحمد للہ رب العالمین، الرحمن الرحیم"، یہِ چھُ غلط۔ کیٛازِ؟ ییٚلہِ ژےٚ بسم اللہ الرحمن الرحیم، الحمد للہ رب العالمین، الرحمن الرحیم، مالک یوم الدین۔ مثلاً، وۄنۍ رُکِو، مےٚ چھُ شاہ ژھوٚٹُے۔ ایاک نعبد و ایاک نستعین، اہدنا الصراط المستقیم، صراط الذین، الی آخر۔ واضح گوٚو تۄہہِ حظ؟ طیب۔ وۄنۍ کیٛاہ چھُ میون مُراد ییٚتٮ۪ن؟ ییٚتٮ۪ن ہاوو تۄہہِ بہٕ بسم اللہ سۭتۍ۔ بسم وٕچھِو، اگر تُہۍ ییٚتہِ رُکِو نہٕ کِہیٖنۍ، تیٚلہِ کیٛاہ پٔرِو تُہۍ؟ بسم اللہ الرحمن الرحیم الحمد۔ ہمیشہِ گژھِ تھاوُن یاد، یَتھ تہِ ناوُنَس بٕتھِ آسہِ نا ال لوٚگمُت، الف لام ال، الکتاب، یہِ چھُ آسان یِتھ پٲٹھۍ تُہٕنٛدِس اِنٛگلِشَس منٛز چھُنہ آسان ڈیفِنِٹ آرٹِکل، THE، the, یِتھَے پٲٹھۍ چھُ آسان اَسہِ نِش الف لام ال۔ أسۍ وَنو the، أسۍ چھِنہٕ وٕنکیٚس گرٛیمر ہیٚچھان کینٛہہ، the pen مثلاً، یہِ کیٛاہ گوٚو عربی یُک؟ القلم۔ تیٚلہِ چھُنہٕ پَتہٕ پیش لَگان، دُ پیش لَگان کینٛہہ، ییٚلہِ الف لام ال لَگہِ۔ طیب، بہٕ لیکھٕ خٲلی پین، پینَس کیٛاہ لیکھٕ بہٕ؟ قلم۔ قلم۔ گوٚو یُس یہِ ال چھُنہ، ال چھُ ایکسٹرا، یہِ چھُ لام تہِ بِچور ایکسٹرا۔ ہمزٕچ چھَنہٕ کَتھٕے۔ گوٚو یَتھ الَس چھُنہٕ آسان زٕہٕنۍ تہِ الفَس کانٛہہ نِشٲنی۔ تہِ وۄنۍ ییٚلہِ اَتی پٮ۪ٹھ کَرو جملہٕ سٹارٹ، أسۍ طارق صٲب، تیٚلہِ کیٛاہ چھِ اَتھ أسۍ پَران پَتہٕ؟ تیٚلہِ چھِ أسۍ تھاوان زبر۔ بہرحال، وۄنۍ چھِ أسۍ اَتٮ۪ن وٕنکیٚس پننہِ سب کانٹی حساب یُس اَسہِ لیکھِتھ چھُ آسان، لامَس کیٛاہ چھُ پٮ۪ٹھ کَنۍ؟ سکوٗن۔ ہا زبر، میٖمَس کیٛاہ چھُ؟ سکوٗن۔ دالَس کیٛاہ چھُ؟ پیش۔ پَتہٕ یہِ کیٛاہ گوٚو؟ پَتہٕ چھُ دوٚیِم اَکھ۔ لام زیٖر، نہ، زیٖر۔ أسۍ چھِ الگ الگ لیکھُن۔ تَمہِ پَتہٕ کٔژ لام چھِ؟ وٕچھِو، گۄڈٕنیُک لام یہِ چھِ زیٖر۔ تَمہِ پَتہٕ چھُنہ لامَس تشدیٖد۔ یِم کٔژ لام چھِ؟ لیکھتو الگ زٕ لام۔ اَکھ لام، زٕ لام۔ گۄڈٕنِکِس لامَس کۄس نِشٲنی تھاوو؟ یاد چھا تۄہہِ؟ سکوٗن۔ دوٚیمِس کیٛاہ تھاوو؟ یۄس اَتھ بیٛاکھ نِشٲنی چھِ، سۄ کیٛاہ چھِ؟ کھڑا زبر۔ پَتہٕ کیٛاہ چھُ؟ ہا زیٖر۔ گوٚو نا یہِ اَکھ وٲڈ تہِ ختم۔ تَمہِ پَتہٕ کیٛاہ چھُ؟ را زبر را۔ با کٔژ لیکھو؟ گۄڈٕنیُک با، دوٚیِم با۔ گۄڈٕنِکِس باہَس کیٛاہ تھاوو؟ سکوٗن۔ دوٚیمِس کیٛاہ تھاوو؟ زیٖر۔ مۄکلو أسۍ یہِ تہِ۔ تَمہِ پَتہٕ کیٛاہ چھُ؟ الف۔ تَمہِ پَتہٕ چھُ لام۔ اچھا، لامَس کیٛاہ چھُ؟ سکوٗن۔ اَمہِ پَتہٕ چھُ عین زبر اَ، بیٚیہِ کیٛاہ چھُ؟ الف خٲلی۔ لامَس چھِ زیٖر۔ میٖمَس کیٛاہ چھِ؟ نہ، لامَس چھِ زبر۔ میٖمَس چھِ زیٖر۔ یاہَس چھِ سکوٗن تہٕ نوٗنَس کیٛاہ چھِ؟ زبر۔ وارٕ تھٲیِو تُہۍ ذہنَس منٛز یاد۔ چوٗنٛکہِ اَسہِ چھُ وۄنۍ یِکوَٹَے پَرُن۔ تَلہٕ حظ پٔرِو، وارٕ تھٲیِو ذہنَس منٛز۔ پٔرِو۔ ہمزہ لام زبر۔ اَسہِ چھُنہ پوٚرمُتُے، یہِ چھُ أسۍ کھوٗلی، مطلب وٲڈ ٹُو وٲڈ۔ ال، ہم۔ زَن چھِ أسۍ پرٛی نرسری سٹوٗڈنٛٹ۔ وۄنۍ چھِ أسۍ تِم، مطلب تُہۍ چھِو پرٛی نرسری قٲبِل پَہَم شُرۍ۔ وۄنۍ لیکھِو تُہۍ تَمہِ حِساب پَرُن۔ ال، ہم، دُ۔ کھوٗل نہٕ اَسہِ وۄنۍ ہُتھ پٲٹھۍ۔ لام، لام، اچھا، یہِ اَکھ چھُ، کیٛازِ یَتھ حرفہِ پٮ۪ٹھ سکوٗن چھُ آسان، سُہ کٔمِس سۭتۍ چھُ رَلاوُن؟ طیب۔ لام، لام زیٖر، لِل۔ لام کھڑا زبر، لِل، لا، ہِ۔ رب۔ وٕچھِو، با پتہٕ چھُ الف تہِ، لام تہِ۔ اَسہِ کُس چھُ فی الحال نِشٲنی کَتھ چھِ سکوٗنٕچ؟ اَمہِ مطلب گوٚو نہٕ، مطلب، لامَس تہِ چھُ سکوٗنٕچ نِشٲنی، الف تہِ چھُ محتاج، چھُنہ؟ یہِ تہِ چھُ محتاج، یہِ تہِ چھُ محتاج۔ اگر یتھ روٗل چھُ کہِ یہِ ہسا چھُ، یُس یہِ الف لام ال چھُ، یہِ چھُ کُس ال؟ یُس ایکسٹرا ال چھُ، یُس أسۍ ٲدۍ لیوٚکھ، العالمین، the, THE the. یہِ چھُنہٕ پٮ۪وان پَرُن اَسہِ کینٛہہ، یہِ چھُ آسان وصلی۔ مگر تام تھٲیِو تُہۍ گوٹہٕ ؤنۍ توس یاد یا کٲشرِ سمجھاونہٕ خٲطرٕ یاد۔ ییٚلہِ زٕ لرِ لۄڑ محتاج آے۔ کیٛازِ یِم چھِنہ دۄنوَے محتاج، مےٚ چھِنہٕ نِشٲنی کِہیٖنۍ، یہِ دَپان مےٚ چھُ سکوٗن، مےٚ چھِنہٕ پَنٕنۍ نِشٲنی کِہیٖنۍ، مےٚ چھُ پنٛنِس بُتھمِس سۭتۍ رَلُن۔ مگر روٗل چھُ تھاوُن یاد، فی الحال کٔمِس چھِ یِم منٛگان کینٛژھا دِ اَسہِ، اَسہِ رَلاو پانسٕے۔ یُس اَمہِ برونٛہہ چھُ، چھُ بہہ۔ آیَس کٔژ؟ یہِ ہیٚکہِ نہٕ دۄن نِتھ۔ أمِس چھُ اَکوے نیُن، اور سُہ کُس اَکھ چھُ آسان نیُن؟ لاسٹُک اَکھ۔ کُس اَکھ چھُ آسان؟ مطلب، تۄہہِ آیہِ زٕ محتاج برونٛٹھ کَنہِ، یِمَن نہٕ پَنٕنۍ زبر زیر یا پیش چھُ کِہیٖنۍ۔ کٔژ؟ دۄیو منٛز کُس اَکھ نِیِو تُہۍ؟ یُس لاسٹُک آسہِ۔ سُہ کُس اَکھ چھُ اَسہِ؟ گوٚو، یِم أسۍ کٔمِس کَرو چھُٹی؟ أمِس کَرو چھُٹی۔ اچھا، اگرے ترٛےٚ آیہِ، گۄڈٕنیُک، دوٚیِم، ترٛیٚیِم، أسۍ کٔمِس أکِس نِمون؟ ترٛیٚیِم، چھُٹی کٔژَن کَرو؟ اگرے ژور آیہِ، تُہۍ دٔپِو مولوی صٲب، یہِ تہِ آ ژور، ژور تہِ ہاوو تۄہہِ بہٕ اِنشاءاللہ۔ اگرے ژور آیہِ، أسۍ کٔژَن کَرو چھُٹی؟ أسۍ کَرو ترٛٮ۪ن چھُٹی، لاسٹُک اَکھ نِمون۔ گوٚو، تُہۍ کیٛاہ کٔرِو؟ با سیوٚدُے لام زیٖر، بِل، رب، بِل، عا، ل، می، ن۔ پتہٕ رُکِو تُہۍ، تُہۍ کیٛاہ چھِو تَتہِ پَران؟ عالمین۔ وٕچھِو تُہۍ، فی الحال آسہِ اَکھ مِثال۔ تھٲیِو تُہۍ کٔنِتھ۔ دوٚیمِچ آیت یۄس أسۍ پَران چھِ، دوٚیِم آیت۔ تہٕ تَمہِ پَتہٕ چھُ اختتام اِنشاءاللہ۔ تَلہٕ حظ کھوٗلِو یہِ جلدی جلدی۔ وٕچھِو، اَتھ تہِ چھُنہٕ الفَس کِہیٖنۍ، مگر وۄنۍ رُکے أسۍ، اَسہِ تھٲو اَتھ وۄنۍ نقلی فتحتُن عارضی یَتھ منٛز۔ الف، لام، تھٲیِو وۄنۍ تام نقلی۔ لامَس چھا کینٛہہ نِشٲنی؟ ترٛٲیتو أتی وٕچھو، أسۍ تھاوو یُتھُے اوس۔ را کٔژ چھِ؟ زٕ۔ اَکھ را، زٕ را۔ گۄڈٕنِکِس کیٛاہ تھاوو؟ سکوٗن، دوٚیمِس کیٛاہ تھاوو؟ زبر۔ پَتہٕ چھُ ہا، اَتھ چھُ سکوٗن۔ میٖمَس چھُ کھڑا زبر۔ نوٗنَس چھِ کھڑا زیر، یہِ سیوٚدُے کٲشِر زیر۔ الف، لام، دۄنوَے چھِنہ خٲلی۔ پَتہٕ چھُ را کٔژ چھِ؟ اَکھ تہٕ زٕ۔ گۄڈٕنِکِس کیٛاہ تھاوو؟ یَتھ حظ مےٚ تجویٖد آسہِ سجاد صٲب، تِم چھِ آسان زٕ، لیکھے زٕ، را چھِ زٕ۔ گۄڈٕنِکِس چھِ سکوٗن تھاوٕنۍ، دوٚیمِس چھِ سۄ نِشٲنی یۄس تجویٖد ورٲے بیٛاکھ چھِ آسان۔ سۄ کیٛاہ چھِ؟ زبر۔ ہا زیٖر ہِ، یا سکوٗن تہٕ میٖم زیٖر می۔ وارٕ بوٗزِو۔ لام چھا خٲلی بِچارَس؟ را چھا، چھُنہ دۄنوَے محتاج؟ أسۍ کُس اَکھ نِمون؟ اگر یہِ تہِ روٗل چھُ، یہِ چھُ حرفِ شمسی را، تَمہِ موٗجوٗب پیوٚو اَسہِ لام کوٚر سِکِپ۔ تہٕ بہرحال، تانۍ دوٚپ مےٚ، تانۍ نِیِو تُہۍ بدل گوٹہٕ زَڈ۔ پٔرِو۔ الف لام پَرو کِنہٕ الف را پَرو؟ فی الحال کیٛازِ؟ اَسہِ کٔژ محتاج چھِ؟ أسۍ کُس اَکھ نِمون؟ دوٚیِم۔ گوٚو سیوٚدُے، أسۍ کٔمِس پٮ۪ٹھ ژھٕنو وۄٹھ؟ راہَس پٮ۪ٹھ۔ لام کیٛاہ گژھِ؟ سِکِپ۔ ار، رح، ما۔ وارٕ وٕچھِو تُہۍ۔ نوٗنَس چھِ زیر، تَمہِ پَتہٕ چھُ الف تہِ بِچار محتاج، لام تہِ چھُ محتاج، را تہِ چھُ محتاج۔ کٔژ محتاج چھِ؟ کٔژ چھِ محتاج؟ ترٛٮ۪نوَے چھِنہ محتاج۔ فی الحال یِمَن زَن چھُ بِچارٮ۪ن چھُنہٕ کِہیٖنۍ سۭتۍ تہِ، تہٕ مگر ییٚمِس تۄہہِ پٮ۪ٹھ کَنۍ کینٛژھا تہٕ محتاج چھِنہ مگر ترٛٮ۪نوَے۔ أسۍ کُس اَکھ نِمون؟ گوٚو ییٚمِس تہِ گژھِ، اگر یہِ تہِ چھُ حرفِ شمسی کِتھۍ روٗل، مگر تانۍ چھُنہٕ تُہٕنٛدِ خٲطرٕ یہِ گژھِ پریشٲنی۔ أسۍ کیٛاہ کَرو؟ نِررحیٖم۔ نِررحیٖم۔ کہِ بعضی چھِنہ گژھان، ہتہٕ حظ یہِ کیٛازِ ترٛٲے أسۍ بِچٲرۍ أتی؟ مطلب، یِم کیٛازِ ترٛٲے أتی؟ اَسہِ اَنو وۄنۍ فی الحال گوٹہٕ ؤنۍ توس یا وَٹہٕ، اَسہِ چھُنہٕ کٲشِر پٲٹھۍ گوٹہٕ چَلان۔ مےٚ چھُنہٕ وَنَس منٛز کانٛہہ یہِ کہِ کانٛہہ دَپہِ ہتہٕ حظ یہِ کیٛاہ گوٹہٕ گژھِ سَمان۔ اَہَن حظ، أتھۍ پٮ۪ٹھ چھِ بٔڑۍ گٔمٕتۍ۔ تہٕ مطلب، یاد کَران اَمی حِساب، یُس أسۍ کٲشِر قرآن مجیٖد چھِ حفظ کران، اَسہِ چھِنہٕ آسان قرآن چہِ ترجمٕچ پَیی ما چھِ۔ مثال، یِم سٲنۍ حفاظِ قرآن چھِ، تِمو چھِنہ رَٹھ کٔرِتھ، رَٹھ لگا کر قرآن سۭتۍ یاد کوٚرمُت۔ That is called کٲشِر پٲٹھۍ گوٹہٕ، چھِنہ؟ سانہِ وقتہٕ ٲسۍ لۄکچارَس تی وَنان، خبر تُہنٛدِ وقتہٕ کیٛاہ چھِ وَنان آز؟ تہٕ سانہِ وقتہٕ ٲسۍ وَنان تی، رَٹھ لگٲیِتھ، یہِ کیٛاہ چھُ لیکھِتھ، کیٛاہ چھُ لیکھِتھ، مطلب چھِنہٕ ژےٚ پَیی، ژٕ کر یاد۔ پر یہِ چھُ روٗل فی الحال تھاوُن اَسہِ یاد۔ طیب، ترٛےٚ تہٕ لاسٹٕچ مثال۔ تَلہٕ ییٚتٮ۪ن أسۍ کٔژ یِن؟ یَتھ منٛز ٲسِن، مطلب، اَمہِ کھۄتہٕ زیادٕ یِن۔ مطلب، ترٛےٚ تہِ آیہِ فی الحال اَسہِ ییٚتٮ۪ن۔ اهدنا الصراط المستقيم۔ اچھا، تَتٮ۪ن تہِ ٲسِن یِمے ترٛےٚ۔ اهدنا الصراط، طیب۔ وٕچھ، یَتھ ہیس تہِ، یَتھ الفَس تہِ چھِنہٕ زیرِ کینٛہہ، یہِ چھُ فعلِ امر کہِ وجہ یہِ ہسا یہِ ییٚتٮ۪ن زیر أسۍ تھاوان، نَتہٕ چھُ یہِ تہِ خٲلی حظ۔ یہِ چھُ فعلِ امر ییٚتٮ۪ن، وۄنۍ چھِ ییٚتٮ۪ن تھاوان لیکھِتھ أسۍ، اهدنا الصراط، الصراط، ہاں؟ الصراط المستقيم، سانہِ چھِ ضروٗرت پٮ۪وان۔ کھوٗلۍ تو وۄنۍ اَکہِ اَکہِ حظ۔ الفَس ٲس نہٕ کِہیٖنۍ تہِ، وۄنۍ پیٚیہِ اَسہِ نقلی تھاوٕنۍ اَسہِ یہِ۔ ہاس کیٛاہ چھُ؟ سکوٗن۔ دالَس کیٛاہ تھاوو حضوٗرو؟ تَمہِ پَتہٕ کیٛاہ چھُ؟ نوٗنَس کیٛاہ تھاوو؟ زبر۔ تَمہِ پَتہٕ کیٛاہ چھُ؟ خٲلی۔ بیٛاکھ الف خٲلی۔ لام خٲلی۔ صاد کۭتیاہ چھِ؟ اَکھ صاد، دوٚیِم صاد۔ گۄڈٕنِکِس صادَس کیٛاہ تھاوو؟ سکوٗن۔ دوٚیمِس صادَس زیر۔ پَتہٕ چھُ را زبر ر، الف تہٕ تا۔ چھُنہٕ حظ؟ تَلہٕ حظ پٔرِو۔ اهدنا دِ۔ نوٗنس چھِ زبر، الف چھا محتاج؟ کٔژ محتاج چھِ؟ اکھ الف تہِ، الف تہِ، لام تہِ تہٕ صاد تہِ۔ چھُنہٕ حظ؟ چونکہ یتھ تہِ چھُ پنُن گرٛیمٹِکل روٗل۔ مےٚ دوٚپ نا گۄڈے، أسۍ چھِ وٕنکیٚس، ہیٚچھو پیٖنتہِ منٛزٕے گرٛیمر سورُے۔ مطلب، یِتھ پٲٹھۍ بچس تام ذہنس منٛز تھاونہٕ خٲطرٕ۔ وٕچھ سا، یہِ تہِ چھُ محتاج، یہِ تہِ چھُ محتاج، یہِ تہِ چھُ محتاج، یہِ تہِ چھُ محتاج۔ کٔژ محتاج چھِ؟ ییٚمِس دَپان، تِم گٔے گۄڈٕنِکٮ۪ن چھُٹی کَرٕنۍ، نوٗن ژھٕنۍ سیوٚدُے وۄٹھ کَتھ پٮ۪ٹھ؟ صاد پٮ۪ٹھ۔ اهدنا الصراط إلى آخره۔ صراط المستقيم۔ واضح گوٚو تہِ؟ کلیئر گوٚوا؟ یِتھٮ۪ن منٛز ما کٲنٛسہِ کینٛہہ کوسچن؟ گوٚو، یِتھ پٲٹھۍ ہٮ۪کو أسۍ طلاب العلمن the simplest, the easiest وییَس اندر ہیٚچھنٲیِتھ کہِ قرآنُک کِتھ پٲٹھۍ چھُ تۄہہِ پَرُن۔ آ، وۄنۍ چھُ اکھ چیٖز، یہِ چھُ لاسٹُک پویِنٛٹ۔ کانٛہہ دَپہِ یَتَس تھٔر ییٚتٮ۪ن کیٛازِ پھسیو تُہۍ مولوی صٲب؟ مطلب، سُہ ہیٚکہِ اورَے کوسچن کٔرِتھ، کیٛازِ یِم بعضے پَتہٕ واچ چھِ کران، کانٛہہ ہیٚکہِ تِمن کوسچن کٔرِتھ۔ اَسہِ دوٚپ گۄڈَے، یہِ چھِ بَچَن خٲطرٕ ابتدٲیی مرحلَس اندر أسۍ تِمن یہِ ہسا یہِ سمجھاونہٕ خٲطرٕ، کیٛازِ ایٖزیسٹ وییَس منٛز تِم سمجھن۔ مثال کے طور پر، لاسٹٕچ آیتہٕ چھِنہ سورۃ، أسۍ لیکھو لاسٹُک وٲڈ زٕ، سورۃ الفاتحہ، کیٛاہ چھُ سُہ؟ ولا الضالين، آمین۔ وارٕ بوٗزِو تُہۍ۔ و، لا، ال، ضاد، الضا، ہاں۔ لی، نہ۔ وٕچھِو، ییٚتٮ۪ن ووٚن مےٚ، ییٚتٮ۪ن ہٮ۪کو پھٔسِتھ أسۍ۔ کٲشِر پٲٹھۍ کہِ ییٚتٮ۪ن نہٕ تۄہہِ روٗل کوٚروٕ ایپلاے کِہیٖنۍ، تَتھ چھُ واریاہ، تَتٮ۪ن چھُ أسۍ بَچہِ پَتہٕ نیُن کوٚت؟ گرٛیمرَس پٮ۪ٹھ کہِ یہِ ہسا چھُ ایکچُولی ضلل اوسمُت۔ پَتہٕ ییٚمہِ ساتہٕ زٕ لام ہِوی آیہِ، پَتہٕ پیوٚو یہِ کَتھ منٛز تبدیٖل اَسہِ کَرُن؟ ضل۔ علیٰ کُلِّ، یِتھَے کٔنۍ۔ تَلہٕ حظ کھوٗلِو۔ واو زبر وا۔ ہاں۔ لامس کیٛاہ چھُ؟ زبر۔ الف کیٛاہ چھُ؟ خٲلی۔ الف کیٛاہ چھُ؟ لام کیٛاہ چھُ؟ خٲلی۔ ضاد کٔژ چھِ؟ اکھ ضاد، زٕ ضاد۔ چھُنہ؟ گۄڈٕنِکِس کیٛاہ تھوٚو؟ سکوٗن۔ دوٚیمِس کیٛاہ چھِ؟ زبر۔ تَمہِ پَتہٕ کیٛاہ چھُ؟ الف۔ الف کیٛاہ چھُ؟ خٲلی۔ تَمہِ پَتہٕ کیٛاہ چھُ؟ لا، اکھ لام۔ چھُنہ؟ یِم چھِنہ زٕ لام؟ اکھ لام، زٕ لام۔ گۄڈٕنِکِس لامَس کیٛاہ تھوٚو؟ شاباش، سکوٗن۔ دوٚیمِس کیٛاہ تھوٚو؟ زیر یا ساکن۔ نہ۔ نہ، یہِ رَلِو نہٕ سُہ کینٛہہ۔ وَلہٕ سُہ رَلہِ بٕتھِ أسۍ کَتٮ۪ن۔ مےٚ گوٚو ذہنَس سِکِپ۔ ییٚتہِ چھُ پَنُن، ییٚتہِ چھُ اَسہِ رَلان، چھُنہ یہِ؟ ولا الضالين۔ ایگزیکٹ، آ، صحیح چھُ۔ رَلیو، رَلیو، رَلیو۔ یہِ وٕچھِو، واو زبر وا، لام، یہِ چھُ خٲلی، یہِ چھُ خٲلی، یہِ چھُ خٲلی۔ کیٛازِ ییٚتہِ کٔژ محتاج چھِ أسۍ؟ اکھ، زٕ، ترٛےٚ تہٕ، کیٛازِ یہِ چھُنہ محتاج، اَسہِ نِش علامت کہِ یہِ چھُ بٕتھِ منٛز رَلان۔ گوٚو اَسہِ کٔژ، ترٛٮ۪ن کیٛاہ کٔر اَسہِ؟ چھُٹی۔ گوٚو اَسہِ کیٛاہ کوٚر سیوٚدُے؟ لام ٹُو ضاد۔ لض۔ کوٚر نا؟ لض۔ اَمہِ پَتہٕ چھِ أسۍ روٗد کانٛہہ دَپان، تیٚلہِ ییٚتٮ۪ن تہِ آو، یہِ تہِ چھُ الف تہِ خٲلی، لام تہِ چھُ خٲلی، تیٚلہِ گژھِ نا ییٚمِس لامَس الفَس گژھٕنۍ چھُٹی، یہِ گوٚژھ تیٚلہِ یُن پَرنہٕ دلی۔ گوٚژھ نا یُن پَرنہٕ؟ کہِ اِزنٹ؟ اَسہِ دوٚپ بِلکُل تُہُنٛد فِلحال چھُ، مطلب، گوٹَس چھُنہٕ کُنہِ ساتہٕ پانہٕ ژھٮ۪نان۔ اَہَن، ژھٕنِو نہٕ وٕنکیٚس پانہٕ۔ مگر اَسہِ چھُنہ گوٹہٕ، چھُ اَسہِ اوسمُت وِدآوُٹ روٗل یا ریگولیشن یَتھ کَرُن۔ پَتہٕ ییٚلہِ أسۍ روٗلَس پٮ۪ٹھ یِمو، أسۍ دَپو، ہے، بوز سا گوٚبریا، اَصٕل کیٛاہ دٔلیٖل چھِ؟ یہِ چھُنہ یہِ دال، اَصٕل چھُ اوسمُت یہِ عربیَس اَندَر ضلالہ۔ کیٛاہ چھُ اوسمُت یہِ؟ ضلالہ۔ روٗل، ضلالہ۔ ضلالہ۔ ییٚلہِ عربیَس منٛز زٕ لیٹر چھِنہ لَرِ لَرِ یِوان ہِوی، عرب چھِ گژھان زُبانہِ پٮ۪ٹھ گوٚب اَنٕنۍ تِم۔ ضلالہ۔ دوٚپُکھ، ہے نہ، یَتھ کَرو ضل۔ ومن ضل۔ چھِنہ أسۍ وَنان ضل؟ یُس یہِ چھِنہ وَنان ضل، یہِ کیٛاہ چھُ ایکچُولی روٗل اَصٕل؟ یہِ چھُ آسان ضلل یا دل، دال لام دل، من دل۔ اَصٕل چھُ یہِ دلل۔ رن، رنن۔ چھُنہ اَصٕل چھُ یہِ ییٚتٮ۪ن تہِ، مطلب، ؤربَس اَندَر، ؤربَس منٛز زٕ حرف ٲسِن نہٕ اِکوَٹَے ہِوی، زٕ لیٹر یِن، اَکوے لیٹر تہٕ دۄیہِ آمُت۔ مثلین یَتھ أسۍ وَنان چھِ۔ لام کٔژ چھِ؟ زٕ۔ یہِ ؤنۍتو یارٕ، یہِ چھُ زیوٗٹھ کار، یَتھ ژھٕنو لامَس سۭتۍ کٔرِتھ سُکیر سۭتۍ کُنُے۔ حالانکہ یَتھ اوس زبر، یَتھ اوس زبر، یہِ چھُنہ زبر یَتھ۔ مگر یہِ کیٛاہ گوٚو؟ یہِ پیوٚو اَسہِ کَرُن دۄن ٹچ کرنہٕ کہِ وجہ، اَتھ پیوٚو ساکن بَناوُن۔ ییٚمِس یُس چھُنہ پَنُن گرٛیمر روٗل، ییٚمِس کیٛاہ بَنہِ اسم الفاعل؟ ضاللٌ۔ ضالِ۔ مگر وۄنۍ ییٚلہِ یہِ چینج کٔرِتھ یَتھ منٛز کوٚر، علاوہ فاعل، ییٚمِس کیٛاہ بَنہِ؟ ضالٌ۔ کیٛاہ بَنیو؟ وارٕ وٕچھِو، کیٛاہ بَنیو؟ اَصٕل کیٛاہ چھُ یہِ؟ وٕچھِو، یہِ چھُنہ ضا، لی، لُن۔ وارٕ وٕچھِو، یہِ چھُنہ ضا، لی، لُن۔ ضا، لِلُن۔ یِم بچہِ آسن أسۍ لۄکٕٹۍ وٕچھان، تِم ما دَپن پتہٕ یہِ سمجھ، یہِ چھُنہٕ تُہُنٛد فی الحال سمجھنہٕ خٲطرٕ تہِ کہِ یہِ ایٚکسٹرا روٗل کوٚر بیان۔ ضالِلُن۔ أسۍ دَپو أمِس، ہے، أمِس ألفَس کیٛاہ خطا چھُ؟ یہِ چھُ ألِف پَننُے سۭتۍ چھُنہ، تَلَس پٔرِو یہِ۔ تُہۍ چھِو نہ پَران، مثال، ضرب ضارب قتل۔ چھُنہ اسم الفاعل آسان، یَتھ ترٛےٚ آسہِ گرٛیمٹِکلی، یَتھ ترٛٮ۪ن ہُنٛد آسہِ نہ ؤرٕب بٔنِتھ، تَتھ چھُ وَنان علی وزنِ فاعل، the doer, the subject۔ قتل قاتل، جرح جارح، نصر ناصر، ضلل ضالل۔ وۄنۍ دوٚپ نہ، یہِ ضلل گوٚو اَسہِ کَتھ منٛز تبدیٖل؟ ضلہس منٛز۔ کَتھ منٛز گوٚو تبدیٖل؟ ضلس منٛز۔ مگر بیسِکلی کیٛاہ چھُ؟ ضاللٌ۔ یہِ کَتھ منٛز کوٚر اَسہِ تبدیٖل؟ ضاللٌ کوٚر اَسہِ تبدیٖل۔ ییٚتہِ تھٲیِو نظر۔ ضاللٌ کَتھ منٛز کوٚر اَسہِ تبدیٖل؟ اچھا، ضل۔ ضال کَتھ منٛز کوٚر اَسہِ تبدیٖل؟ ضال، اَسہِ تھوٚو لامسٕے تشدیٖد، یِم چھِنہ زٕ لام۔ یہِ چھُنہ ضاللٌ۔ اَسہِ دوٚپ یہِ ضال لیکھُن أسۍ۔ ییٚمِس لامَس کَرو دۄن لامَن بجایہِ اَکوے، بیٚیہِ تھاووس دُپیش۔ ضالٌ۔ تَوَے پیوٚو یہِ الف بِچور اَسہِ۔ وۄنۍ ییٚلہِ پَتہٕ یہِ چھُنہ کانٛہہ کھولان، دَپان نہ حظ ٹھٔہر، وۄنۍ چھُس بہٕ کھوٗلتھٕے۔ ضا، پَتہٕ تھاوو لام زٕ۔ دٔپِو نہ حظ، یہِ ژےٚ ساکِن آوٕے۔ أسۍ دَپوس، ہے، چوٗنٛکہِ ژٕ گژھ اَصلِس کُن۔ یہِ چھُ منٛگتہٕ اوٚنمُت اَسہِ۔ یہِ چھُ نَتہٕ أمِس وراثت کَتہِ؟ یہِ چھُ تَتہِ، کیٛاہ چھِ، لینٛڈ لارڈ۔ وۄنۍ چھُ یہِ پَتہٕ نیوٗمُت بِچورو فقیٖرو یہِ منٛگتہٕ۔ کِتھ پٲٹھۍ؟ ییٚمِس ٲس لامَس تہِ پَنٕنۍ زبر، لامَس تہِ ٲس پَنٕنۍ زبر۔ مگر ییٚلہِ یہِ منٛگتہٕ پیوٚو اَسہِ نیُن کوٚت؟ ضلل پٮ۪ٹھ پیوٚو یہِ کوٚت نیُن اَسہِ؟ ضلل۔ اَسہِ ژھُن أمِس لامَس کَتھ منٛز تبدیٖلی کٔرِتھ؟ سکوٗن۔ یہِ بَنوو اَسہِ محتاج بِچور، نَتہٕ اوس یہِ فُل فلیجڈ، أمِس اوس یہِ لینٛڈ لارڈ، أمِس چھِ پَنٕنۍ زبر۔ تۄہہِ چھا سَمجھ یِوان؟ کِہیٖنۍ نہٕ۔ یہِ اوس اصلی ضلل۔ کیٛاہ اوس یہِ؟ أسۍ چھِنہ پَران، ألم تر إلى الذي حاج إبراهيم، سورة البقرہ۔ ییٚتٮ۪ن تہِ چھِنہ مدِ لازم وٕچھان۔ کیٛاہ چھِ وٕچھان؟ مدِ۔ تَتٮ۪ن چھُ آسان یِہوٚے روٗل گوٚمُت استعمال۔ حاج۔ جھگڑٕ کرُن۔ اصل کیٛاہ اوس یہِ؟ اصل اوس یہِ، یا کُنہِ تہِ حرفہٕ، مطلب، حج، أسۍ چھِ وَنان، مطلب، تُہۍ تہِ فی الحال یہِ اکھ آیت أتی۔ أسۍ چھِ وَنان حج، حج، اس ہیٚکہِ نہٕ حج کینٛہہ۔ یہِ حظ چھُ ٲخری پیوٗنٛت ییٚتٮ۪ن۔ اصل اوس یہِ لفظ حج، جیٖم کٔژ آیہِ؟ پتہٕ دوٚپُکھ، ہے، یہِ کٔرِو کتھ منٛز تبدیٖل؟ حج۔ یتھ کیٛاہ بنہِ اسم الفاعل؟ حاججٌ۔ کیٛاہ بنیا؟ حاججٌ۔ مگر کوٚت کوٚر کتھ تبدیٖل؟ عربی چھِ وَنان حا، وۄنۍ کوٚر مےٚ جیٖم تبدیٖل۔ حاجٌ۔ ییٚمِس ألفس چھُنہٕ کٕہٕنۍ خطا سِکِپ گژھان۔ یہِ چھُ بِچارٕ پَنُن دَپان، یارٕ، تۄہہِ أنِو پَنُن مےٚ واپس، تۄہہِ یِمو بہٕ منٛگتہٕ چھُس دیُتمُت، تِم کیٛازِ کھیٚیہِ میٛٲنۍ وراثت؟ تۄہہِ چھا مےٚ کیٛاہ سمجھ یِوان؟ اگرے کانٛہہ منٛگتہٕ نیوٗ کُنہِ جایہِ، تٔمِس کَتہِ میلہِ وراثت؟ ییٚتیُک سُہ چھُ، یِمو سُہ نیوٗ، نہ روزِ تٔمِس تَتہِ کِس مٲلۍ سُنٛد، تَرٕ مٲلۍ سُنٛد ناو، اور نہ یی تٔمِس تَتہِ وراثت دِنہٕ۔ ہاں، وۄنۍ اگرے ؤصیت آسہِ دِنَس ون تھٲرڈ تام، تَتھ نیرٮ۪س زَڈ۔ یِتھَے پٲٹھۍ چھُ ییٚتٮ۪ن، یہِ چھُ دَپان، ییٚمِس ییٚتہِ نہ ٹارٕ کوٚرُن وراثتَس، أمۍ دوٚپ، تہِ کیٛاہ گوٚو؟ تَلہٕ بہٕ کَتیُک چھُس اَصلی؟ مےٚ ألِف چھُ پَنُن سۭتۍ، یہِ کیٛاہ چھُو تُہۍ کھٮ۪وان؟ تی چھُ اَسہِ ییٚتٮ۪ن گژھان روٗل۔ ولا الضالين۔ واضح گوٚو تۄہہِ حظ؟ با دُپیش بُن۔ کٔرِو زبری، زبری کٔرِو زِ۔ N، بین، تین، ثین، جین، ہین، خان۔ وۄنۍ کَرو أسۍ یِتھ پٲٹھۍ کٔژ ڈرٛل؟ زبر ڈرٛل، زیر ڈرٛل تہٕ پیش ڈرٛل۔ N، in, اُن۔ بین، بِن، بُن۔ تین، تھِن، تُن۔ ثین، ثِن، ثُن۔ جین، جِن، جُن۔ ہین، ہِن، ہُن۔ خن، خِن، خُن۔ دین، دِن، دُن۔ رن، رِن، رُن۔ زین، زِن، زُن۔ اَسہِ ما گوٚو دال پتہٕ زال مٔشِتھ؟ زین، زِن، زُن۔ رن، رِن، رُن۔ زین، زے دو زبر زین، زے دو زیر زِن، زے دو پیش زُن۔ زین، زِن، زُن۔ سین، سِن، سُن۔ شین، شِن، شُن۔ سن، سِن، سُن۔ دن، دِن، دُن۔ تن، تھِن، تھُن۔ تۄے۔ تن، تِن، تُن۔ تۄیس منٛز چھِنہٕ ہمس لبنہٕ یِوان کینٛہہ۔ ظن، ظِن، ظُن۔ عین، عِن، عُن۔ غن، غِن، غُن۔ فن، فِن، فُن۔ قن، قن، قن۔ کھن، کھن، کھن۔ لن، لن، لن۔ من، من، من۔ ون، ون، وُن۔ ہن، ہن، ہُن۔ ان، ان، اُن۔ ین، ین، یُن۔ هذا وصلى الله تعالى وسلم وبارك على محمد وعلى آله وصحبه أجمعين. والسلام عليكم ورحمة الله وبركاته.